وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الإمام الحسين عليه السلام: اللهم إنك تعلم أنه لم يكن ما كان منا تنافسا في السلطان ولا التماسا من فضول الحطام، ولكن لمعالم من دينك ونظهر الإصلاح في بلادك. بر محمد صلی اللہ۔ آواز چھا یِوان؟ خداوند متعال تھٲیِن سٲنۍ عزادٲری قبوٗل۔ اَسہِ کٔرِن با عزاداران و شیعیان ابا عبداللہ مشہوٗر۔ ییٖتِس کالَس یِم یَتھ یہِ آواز ٹھیٖک کَرَن، مےٚ چھُ باسان یہِ چھُ نٮ۪بَر کُن زیادٕ۔ ہاں؟ أکیٛاہ شیر، کینٛہہ چھُنہٕ۔ تُہۍ پٔرِو بر محمد آل محمد صلوات۔ عجل فرجهم۔ گوٚژھ کینٛہہ؟ گوٚژھ کینٛہہ؟ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ؟ یہِ چھا کِنہٕ یہِ چھُ؟ یہِ چھُ، یہِ چھُ۔ یہِ کیٛاہ چھُ؟ تُہۍ کٔرِو۔ اَدٕ سا، اَدٕ سا، اَدٕ سا۔ صبر چھُ ژَٹُن تِتھ کٔنۍ کیٛاہ؟ صلوات پٔرِو، صلوات پٔرِو تُہۍ۔ جناب عباس علیہ الصلوۃ والسلام، آواز بلند صلوات۔ انشاءاللہ تُہۍ کٔرِو دُعا، سورُے گژھِ ٹھیٖک۔ وۄنۍ آیا آواز؟ بَڑِ پَہَن پٔرِو صلوات۔ حضرت زہرا سلام علیہا، آواز بلند صلوات۔ خۄدا تھٲیِن یِمن سلامت، مےٚ یُتھ ہوٚٹ آسہِ ہا، بہٕ لاگناوہا نہٕ مایکٕے۔ سید الشہداء علیہ الصلوۃ والسلام خطبہ منیٰ کِس ٲخرس منٛز فرماوان کہِ پروردگارا، ژٕ چھُکھ زانان کہِ یہِ أسۍ کوٗشِش کران چھِ، یُس بہٕ تلاش کران چھُس، یہِ چھَنہٕ اَمہِ خٲطرٕ کہِ مےٚ چھِ حکوٗمت رَٹٕنۍ یا دُنیٲوی اقتدار گژھٮ۪م آسُن۔ نہ چھُس بہٕ اَمہِ خٲطرٕ کران کہِ مال و متاع گژھٮ۪م ژوٚر گژھُن، بلکہِ بہٕ چھُس اَمہِ خٲطرٕ کران کہِ چانہِ دیٖنٕکۍ تہٕ یہِ ژےٚ اسلام یور سوٗزُتھ، تَمچہِ علمہٕ چھِ زٔمیٖنہِ پٮ۪ٹھ پیٚمژٕ تہٕ چانٮ۪ن شہرن منٛز چھُ فساد گوٚمُت۔ بہٕ چھُس یژھان یہِ فساد دوٗر کرُن تہٕ یِم علمہٕ چانہِ دیٖنچہِ بیٚیہِ بُلند کرُن۔ چوٗنٛکہِ پٔتمِس اَتھ محرمس منٛز، گۄڈٕنِکِس عشرس منٛز، مےٚ کوٚر تَتہِ عرض ٲخری مجلِس منٛز کہِ اگر بیٚیہِ تہِ کُنہِ ساتہٕ موقعہٕ میوٗل تہٕ اَتھ پٮ۪ٹھ کرو أسۍ بیٚیہِ تہِ، یُس تَتہِ سُہ اَسہِ موضوع اوس اصلاح خطبہ منیٰ کِس تناظرس منٛز، کوٗشِش کرو سُے پکناوو برونٛٹھ، تاکہِ خداوند متعال ببرکت امام حسین سانٮ۪ن فسادن تہِ اصلاح کرِ انشاءاللہ۔ ییٚتنَس کرٕ بہٕ یہِ یاد دِہی خٲطرٕ عرض کہِ انشاءاللہ مےٚ چھِ اُمید تۄہہِ آسہِ واریاہو خطبہ منیٰ پوٚرمُت، تَتھ پٮ۪ٹھ آسہِ نظر انشاءاللہ۔ یہِ خطبہ منیٰ یِمن امام حسین علیہ الصلوۃ والسلام مُخٲطِب کران چھُ، تِم چھِ تَمہِ وقتہٕ معاشرٕکۍ تِم نفر یِمن پننٮ۪ن پننٮ۪ن علاقن منٛز، پننٮ۪ن پننٮ۪ن سوسایٹین منٛز اکھ نفوذ چھُ، یا یِتھ کٔنۍ وَنو کہِ تِہنٛز عمل، تِہُنٛد قول، یہِ چھِ لُکھ فالو کران، یعنی یہِ تِم وَنان، یہِ تِم کران، لُکھ چھِ یہِ زانان، یہِ چھُ ٹھیٖک، اَسہِ پَزِ یی کَرُن۔ لفظ یُس اَتنَس استعمال گوٚمُت چھُ، سُہ چھُ اہلِ علم۔ عموٗمی ترجمہٕ یُس کران چھِ، سُہ چھُ وَنان کہِ امام حسین علیہ السلامن ہسا دیُت یہِ خطبہٕ تَمہِ وقتہٕ کٮ۪ن علماہن۔ لذا یہِ سٲرٕے ذِمہٕ دٲری چھِ علماہن پٮ۪ٹھ۔ یہِ تہِ کوٚر مےٚ اَتھ منٛز عرض کہِ علماء یِم اسلام کِس نظرس منٛز یِوان چھِ، تِم چھِنہٕ فقط دیٖنی علماء آسان کینٛہہ، تِمن علم چھُ کُلی۔ یا یِتھ کٔنۍ أسۍ وَنو، یُس تہِ ذِمہٕ دار شخص پننِس پننِس سوسایٹی منٛز آسہِ۔ کیازِ چھِ یِمن فرماوان؟ چوٗنٛکہِ یِتھ کٔنۍ عرض کوٚرُم، یِمن چھُ نفوٗذ، یِہٕنٛز کَتھ چھِ بوزان، یِہُنٛد قول، یِہُنٛد فعل، یِہُنٛد وۄتھُن، یِہُنٛد بِہُن، یہِ چھُ قٲبلِ تقلیٖد آسان پننِس پننِس معاشرس منٛز۔ یِم یہِ وَنن، تی گژھِ، یِم یہِ کرن، تی کرن لُکھ۔ اتھ چیٖزس مدِ نظر تھٲیِتھ چھُ امام حسین علیہ الصلوۃ والسلام یہِ خطبہٕ فرماوان اتھ مناہس منٛز، یتھ منٛز تقریباً بعضی چھِ لیکھان 1000، بعضی چھِ لیکھان ساسو کھۄتہٕ ہُریمانہٕ تِم نفر، یتھ أسۍ ونو تمہِ وقتٕچ کریم یۄس ٲس، سید الشہداء چھُ جمع کران، پتہٕ چھُ تِمن یہِ خطبہٕ فرماوان۔ تہٕ یہِ خطبہٕ چھُ اسہِ نِش وٕنکیٚس یا باقین نسلن تام ابد قیامت تام انشاءاللہ روزِ یہِ۔ تِم چھِ امہِ نِش استفادٕ کران کہِ اسہِ پزِ، اگر أسۍ خراب چھِ، فٲسد گٔمٕتۍ چھِ، اسہِ پزِ پنُن فساد دوٗر کرُن۔ تمیِکۍ عٲمِل کم چھِ، تمیِکۍ اسباب کم چھِ، تِم چھِ امام حسین علیہ الصلوۃ والسلام فرماوان۔ یا اگر وۄنۍ أسۍ ٹھیٖک چھِ، أسۍ کِتھ کٔنۍ ہٮ۪کو بہتر بٔنِتھ؟ کیازِ یہِ اکھ کتھ چھِ اسہِ سارنٕے انشاءاللہ پتہ کہِ یہِ انسان چھُ ینہٕ پٮ۪ٹھٕ زاو، ییٖتِس کالس یہِ قبرِ منٛز اژِ، ظٲہرن چھُ یہِ در حالِ تکامل، یہِ چھُ پرفیکشنس کُن گژھان۔ پتہٕ چھُ تمہِ پتہٕ معنوی منازل گژھان شروع، تہٕ أمِس چھنہٕ یہِ ترقی رُکان کِہیٖنۍ کہِ أسۍ ونو نسا أسۍ گٔے وۄنۍ ٹھیٖک، وۄنۍ چھُنہٕ اسہِ خطبہ منا ضروٗرت، أسۍ گٔے وۄنۍ اصل، اسہِ ژوٚل سورُے کینٛہہ، لہذا امام حسینُن یہِ کلام لگہِ نہٕ وۄنۍ اسہِ کینٛہہ۔ سۄ کتھ چھنہٕ تا ٲخر کِہیٖنۍ، ییٖتِس کالس نہٕ امام زمان عجل اللہ تعالیٰ فرجہ ظہور فرمایہِ۔ ٲخرس پٮ۪ٹھ یُس مےٚ عرض کریو، سُہ اوس یہِ کہِ امام حسین چھُ مُخٲطِب یِمن گژھان، پتہٕ چھُکھ فرماوان، تۄہہِ یۄس جماعت مےٚ برونٛٹھ کنہِ چھِ، تُہُنٛد مُصیٖبت چھُ ساروِیو کھۄتہٕ سنگیٖن بنسبت کہِ باقین لُکن ہُنٛد۔ کیازِ تُہۍ یہِ پوزیشن ٲسوٕ، تۄہہِ یُس وقار اوسوٕ، تۄہہِ یِم لُکھ، یُس امہِ برونٛٹھ فرماوان چھُ امام حسین، لُکن منٛز کیٛاہ قدر، منزلت، مقام چھُو تۄہہِ، یہِ چھُو تۄہہِ سورُے اتھ منٛز آمُت نِنہٕ۔ اکھ گوٚو ترٛاوُن، بیٛاکھ گوٚو نیُن۔ یعنی تُہۍ چھُو اکھ جان نفر مگر ظٲہِر، تُہنٛدٮ۪ن اتھن منٛز چھُنہٕ کِہیٖنۍ۔ تُہۍ چھُو تِم، اگر تُہۍ پٔزۍ پٲٹھۍ صحیح ٲسِو، تُہی ٲسِو تِم یِم یتھ اجتماعس سُدھارہن۔ تُہی چھُو تِم یِم یتھ اصل وتھ ہاوہن مختلف لیولن پٮ۪ٹھ، مختلف جاین پٮ۪ٹھ، مگر کینٛہہ چیٖز بنے بٲعث کہِ باوجوٗدے کہِ تُہۍ عٲلِم چھُو، باوجوٗدے کہِ تُہۍ فٲضِل چھُو، باوجوٗدے کہِ تۄہہِ علمٕچ اکھ نعمت خۄدایَن عطا کٔرمٕژ چھِ، مگر تُہنٛدٮ۪ن اتھن منٛز چھُنہٕ کِہیٖنۍ۔ تُہۍ چھُو کٹہٕ پُتلی بنیمٕتۍ تِہنٛدٮ۪ن اتھن ہٕنٛدۍ، یِم ظٲلِم چھِ، یِمن نہٕ تۄہہِ ہیوٗ علم چھُ، یِمن نہٕ علمٕچ قدر چھِ، یِم نہٕ زاننٕے کِتھ کٔنۍ کیٛاہ اوس کرُن، تِمو چھُو تُہۍ وۄنۍ پانس تل تھٲومٕتۍ، تِم چھِ کران تُہنٛدِ ذٔریعہٕ یتھ دُنیاہس برباد۔ تہٕ یہِ چھُ سید الشہداء فرماوان، یہِ چھُ مےٚ ساروی کھۄتہٕ بوٚڑ افسوس کہِ یِمن اتھِ کار آسُن گوٚژھ، تِمن اتھِ چھُنہٕ کِہیٖنۍ۔ یِم وۄنۍ عام انسان ٲسۍ، یِمن اتھِ نہٕ آسنُے گوٚژھ، تِموٕے چھُ روٚٹمُت سورُے۔ تہٕ تۄہہِ چھُو نہٕ ذرہ برابر تہِ دِلس منٛز غم گژھان۔ تُہۍ چھِو عادی گٔمٕتۍ یِمن چیٖزن ہُنٛد۔ پتہٕ چھُکھ فرماوان، کیازِ گوٚو تۄہہِ یہِ؟ تۄہہِ کیازِ نیوٗہو؟ فرماوان چھِ، "ولو صبرتم علی الأذی وتحملتم المؤونة فی ذات اللہ کانت امور اللہ علیکم ترد۔" پرٛٮ۪تھ کانٛہہ کٲم ییٚلہِ اِنسان کران چھُ، خصوٗصاً ییٚلہِ اجتمٲعی کانٛہہ کٲم کران چھُ، اجتماع خٲطرٕ، قوم خٲطرٕ، یہِ چھَنہٕ سہل آسان کینٛہہ۔ اَتھ منٛز چھِ اذیت تہِ یِوان، اَتھ منٛز چھِ آزار تہِ یِوان، اَتھ منٛز چھُ ووٚو تہِ پٮ۪وان، اَتھ منٛز چھُ مُشکِل واریاہ۔ یِم علماء چھِ، یِمن علم چھُ، تِمن چھِ تہِ پتہ، یہِ نہٕ أکِس کم علمس یا بے علمس پتہ چھِ۔ سُہ چھُنہٕ اصلاً، تٔمِس چھَنہٕ بِچارس پتہٕے۔ ہُمِس چھِ سۄ پتہ۔ ییٚلہِ یہِ کانٛہہ کٲم کران چھُ، یہِ چھُ پننہِ نظرِ کران۔ أمِس چھِ پنٕنۍ بیٖنِش آسان، أمِس چھِ پنُن اکھ، یتھ أسۍ ونو سۄ تھیوریا آسان، یتھ پٮ۪ٹھ یہِ عمل کران چھُ۔ سۄ چھِ أمِس آسان پتہ۔ یا أمۍ سٕنٛدٮ۪ن یِم أمِس ہی ہم صنف اکثر لُکھ یِمن پٮ۪ٹھ أمِس کٲم کرٕنۍ چھِ، تِمن چھنہٕ امِچ علمیت آسان۔ تِمن چھُ باسان، یہِ چھُ أسۍ کران کیٛاہ تام ادلہٕ بدلہٕ، یہِ چھُ اَسہِ پننہِ وتہِ تہِ ڈالان۔ تِم چھِ کوٗشش کران أمِس اذیت کرنٕچ۔ اکھ عٲلِما گوٚو أکِس گامس ماہِ رمضانس منٛز، معموٗلن چھُ، یہِ چھُ ایرانُک اکھ گامس منٛز۔ تتہِ گوٚو، أمۍ لوگ لُکن تبلیغ کرُن۔ یُس تتہِ زیُٹھ اوس تتھ علاقس، یہِ بیوٗٹھ تٔمۍ سٕنٛدے گرِ، تٔمۍ دیُت أمِس پناہ، چوٗنٛکہِ اورٕ چھُ، یِتھ کٔنۍ وۄنۍ ییٚتہِ تہِ چھُ، مثلاً مُبلغیٖن چھِ گژھان ماہِ مُبارک رمضانس کُنہِ علاقس منٛز، تتہِ چھِ پتہٕ ماہِ رمضان کِس رٮ۪تس تبلیغ کران۔ پتہٕ چھِ کٲنٛسہِ مومِن سٕنٛدِ گرٕ بیٚہوان، سُہ چھُ تِہُنٛد کھٮ۪ن چٮ۪نُک، روزنُک انتظام کران۔ پتہٕ چھُ گژھان مسجد منٛز، تتہِ چھُ تبلیغ کران۔ یِتھے کٔنۍ گوٚو اکھ عٲلِما اکھ، أمۍ لوگ تبلیغ کرُن، تبلیغ کرُن، أمۍ وٕچھ اتِچ حالت چھنہٕ ٹھیٖک، أمۍ وٕچھ یِم چھِ واریاہ پتھ، أمۍ لٲگۍ یِم تھوڑا فکرِ لحاظہٕ بُلند کرٕنۍ۔ یُس یہِ زیُٹھ امہِ علاقُک اوس، یِہنٛدِ گرِ یہِ اوس، أمِس باسیو کہِ یہِ چھُ مے خلاف لُکن بھڑکاوان۔ أمۍ ہیوٚت تیُتھ لُکن منٛز ذہنیت پٲدٕ کرٕنۍ کہِ امیُک گۄڈٕنیُک شکار چھُس بٕے، مےٚ پزِ اتھ کانٛہہ تدورُک کرُن۔ علم چھُس نہٕ کہِ علمی جواب دیٖہس۔ یہِ گوٚو اکہِ دۄہ، یہِ چھُ اتہِ نمازِ شام پران، تمہِ پتہٕ چھُ یہِ رٹان یِمن، بورڈ چھُکھ ہاوان، پتہٕ چھُکھ احکام ہیٚچھناوان، عقٲیِد ہیٚچھناوان۔ یِم گامُک زیُٹھ یا علاقُک زیُٹھ ووٚتھ، یہِ ووٚتھ تھوٚد تہٕ دوٚپنکھ، مومنو، خۄدایَن سُنٛد شُکُر، أسۍ کتہِ کرو تٔمۍ سُنٛد شُکر و ثنا، کِتھ کٔنۍ ہٮ۪کو بجا أنِتھ تٔمۍ سٕنٛز یِژھ نعمت اَسہِ سٲنِس علاقس، ییٚمۍ گاش دیُت، یُس راتھ دۄہ سٲنِس علاقہٕ خٲطرٕ محنت کران، مشقت کران، پتہٕ چھُ اَسہِ دیٖن ہیٚچھناوان۔ خۄدا دِیِن أمِس تہِ طوٗلِ عمر، خۄدا دِیِنو تۄہہِ تہِ توفیٖق۔ تہٕ یہِ چھُ بڑٕ محنت کران۔ البتہ مےٚ اوس سوال اکھ تۄہہِ۔ دوٚپہَس، کیٛاہ؟ دوٚپنَکھ، أمۍ ووٚن راتھ، یہِ اوس کیٛاہ تام فرماوان، کُس تام مسئلہٕ، أسۍ چھِ اَن پَڑھ، اَسہِ تَرِ نہٕ فِکرِ کینٛہہ۔ یہِ اوس تَتھ منٛز تُل أمۍ صرفہٕ سُنٛد اکھ بحث اکھ۔ تہٕ یُس یہِ صرف چھُ، أمۍ لیوٚکھ میٖم، الف تہٕ رے۔ یہِ چھُ فارسی پٲٹھۍ وَنان صرفَس، مار، مار یعنی صرف۔ دوٚپنَکھ، مےٚ ؤنِو تُہۍ، یہِ گوٚوا صرف میٖم، الف، رے، کِنہٕ أمۍ بَنوو یورٕ صرف؟ یہِ گوٚو صرف۔ یِم تَتہِ بِہِتھ ٲسۍ، تِمن توٚر نہٕ میٖم، الف، رے فِکرِ۔ دوٚپہَس، نہ حظ، یہِ ژےٚ یہِ بنووُتھ، یُس یِتھ کٔنۍ بنووُتھ، یِہوٚے چھُ صرف۔ دوٚپنَکھ، بہٕ چھُس وَنان یی۔ ہُہ یُس چھُ، تٔمِس توٚر فِکرِ دٔلیٖل کیٛاہ چھِ۔ تٔمۍ ووٚن، دوٚپنَکھ، بہٕ چھُس معذرت خواہ، مےٚ چھَنہٕ صحت دِوان اجازت ییٚمہِ پَتہٕ ییٚتہِ تبلیٖغ کرنَس کینٛہہ، کیٛازِ تٔمۍ زون اَمہِ پَتہٕ وَسان چوب۔ یہِ چھِ سیٚزٕے کَتھا، ییٚمہِ ساتہٕ أمۍ پبلِکَس منٛز أمِس یِژھ بے حرمتی کٔر، یعنی پبلِک چھُ مےٚ سۭتۍ، یِمن ترِ نہٕ چون یہِ فِکرِ، یِمن ترِ میونُے فِکرِ، ییٚلہِ بہٕ یِمن صرف ہاوٕ، یِمن چھُ یی تران۔ ژٕ وَن یِمن خبر کوٗتاہ یہِ تھوٚد علم، سۄ کَتھا چھَنہٕ کینٛہہ۔ ژےٚ یہِ کَرُن چھُ، یا بدلاو یا وَتیٹہِ ڈیرٕ۔ سُہ ووٚتھ تہٕ ژوٚل۔ امام حسین علیہ السلام چھِ یِتھنٕے پٮ۪ٹھ وَنان کہِ اگر تۄہہِ اذیت آزار یُس تۄہہِ کٲم کرنس منٛز، خۄداے سُنٛد دیٖن وننس منٛز، یہِ معاشرٕ سیوٚد کرنس منٛز، اگر تۄہہِ صبر آسیو کوٚرمُت، اذیت آزار واتنو تۄہہِ، تتھ چھُنہٕ شک کِہیٖنۍ، مگر اگر تۄہہِ صبر آسیو کوٚرمُت، استقامت آسیو کٔرمٕژ، پنٕنۍ کٲم آسیو کٔرمٕژ خۄداے سٕنٛدِ خٲطرٕ، یہِ سورُے پھیرِ ہا بیٚیہِ تۄہے کُن۔ کیٛازِ لُکن یی ہا فِکرِ ترِ ہا، لُکن یی ہا شعوٗر، لُکھ سمجھہن، تِمن اوس نہٕ پتہٕ چارے کانٛہہ کہِ تِم کرہن تۄہہِ کُن رجوع۔ یہِ سٲری یِم تہِ چیٖز چھِ، یِم پھیرہن تۄہہِ کُن تہٕ تُہی بٔنِہو تِم، یِم وۄنۍ یِم کامہِ کرہن، مگر تۄہہِ کوٚروٕ نہٕ صبر کِہیٖنۍ۔ تۄہہِ زونوٕ بہتر چھُ پننُے پان بچاوُن۔ وۄنۍ کتھ چھِ اَسہِ ییٖژ محنت تہٕ مشقت؟ یہِ قوم چھُنہٕ سُدھرن وول کِہیٖنۍ، یتھ چھُنہٕ زٕ تہٕ زٕ ژور تران فِکرِ۔ وۄنۍ ہے مے ہووُن تہٕ کتھ کُن؟ متہٕ تٔرۍتنکھ، ییٚتہِ ییٖتۍ ؤری درٛایِکھ، تتہِ نیرنکھ بیٚیہِ تہِ۔ فی الحال ممبر تہِ چھُ، سٹیج تہِ چھُ، لُکھ تہِ چھِ بوزان۔ ییٖتِس کالس یِم روزن بوزان، سہلٕے چھُ تیٖتِس کالس۔ تۄہے نِش گژھِ ہا سورُے صٲدِر، تُہی ٲسِو تمام کار کرن وٲلۍ۔ یُس اَسہِ معاشرس منٛز کامہِ کرنہِ چھِ، یہِ معاشرٕ ٹھیٖک کرُن چھُ۔ حالانکہ یہِ ترِ یِتھ کٔنۍ فِکرِ، یُس گرس خاندار چھُ، تٔمِس چھُ تران فِکرِ کہِ گرٕ کِتھ کٔنۍ چھُ آسان چلاوُن۔ گرٕ کٮ۪ن بٲژن چھَنہٕ یہِ چیٚٹۍ آسان۔ یِتھَے کٔنۍ چھُ یہِ معاشرٕ آسان۔ یَتھ معاشرس یُس خاندار آسہِ، تٔمِس چھِ پتہ یہِ کِتھ کٔنۍ چھُ مےٚ یہِ چلاوُن۔ مُختٔلِف نفر چھِس، مُختٔلِف شُرۍ چھِس، مُختٔلِف اولاد چھِس، أکِس چھَس اکھ نیٖڈ، أکِس چھَس بیٛاکھ نیٖڈ، بیٛاکھ چھُ ژھانڈان بدل چیٖز۔ یہِ کِتھ کٔنۍ پکنایہِ تہٕ یہِ گرٕ تہِ گژھِ سٲلِم روزُن۔ یِم کار لگہن تِمن یِمن علم اوس، یِم ٲسۍ تِم، یِم علماء اَسہِ، خۄدا تھٲینکھ سلامت، پرٛٮ۪تھ دورس منٛز ٲسۍ تہٕ برونٛٹھ کُن تہِ آسن، تہٕ خۄدا مہٕ کٔرنکھ یتھ بٮ۪مارِ منٛز مُبتلا انشاءاللہ۔ اما تُہۍ ہٹییِو پتھ، بجایہِ کہِ جُرت ہٲیِو، بجایہِ کہِ اکھ سُہ استقامت ہٲیِو، تۄہہِ ترٛووُ میدان خٲلی۔ میدان روٚٹ تِمو یِم ستمگر ٲسۍ، میدان روٚٹ تِمو یِمن نہٕ علم اوس کینٛہہ۔ تِمو رٔٹۍ یِم مقام، یِم تۄہہِ نِش، تۄہہِ یِمو سہلنگٲری یۄس کٔرٕو، تِمو رٔٹۍ یِم مکان تہٕ یِمن جاین گٔے مستقر تِمے، بیٖٹھۍ تِم۔ یہِ سورُے امہِ قومُک قضا و قدر گوٚو تِمن اتھس کٮ۪تھ آسٲنی سان۔ تمہِ پتہٕ کیٛاہ؟ تِمن نہ اوس علم، نہ اوسُکھ یقیٖن، حدسہٕ گُمانن پٮ۪ٹھ ٲسۍ کٲم کران۔ حدسہٕ گُمان۔ آیہِ چھنہٕ مےٚ یاد کینٛہہ، البتہ آیہِ ہُنٛد مفہوٗم چھُ، قرآنس منٛز چھُ خۄداوند تبارک و تعالیٰ فرماوان، آیا تُہۍ چھُوا تِمن پتہٕ پتہٕ پکان، تِمن پتہٕ پتہٕ پکان، یِم تۄہہِ سۄ تھیوری ونان چھُو، سُہ نظریہ ونان چھُو، یتھ پٮ۪ٹھ تٔمِس پانس تہِ یقین چھُ، یہِ چھُنہٕ صحیح کینٛہہ، یعنی یہِ چھُنہٕ پوٗرٕ صحیح۔ أسۍ یِم وٕنکیٚس علوم پران چھِ، یِم اسہِ وٕنکیٚس سوسایٹی بکار لگان چھِ، تِمو منٛز ہیٚکہِ نہٕ کٕہٕنۍ تہِ ؤنِتھ، یُس تھیوری یہِ چھےٚ، یہِ چھِ 100% صحیح۔ تہٕ یہِ چھُ حرفِ ٲخر، یعنی ییٚمہِ پتہٕ نیرِ نہٕ یہِ کِہیٖنۍ۔ کُنہِ تہِ علمس منٛز، چاہے سُہ علمِ اقتصاد آسہِ، چاہے علمِ اجتماعی آسہِ، چاہے تعلیٖم و تربیت آسہِ، کانٛہہ تہِ، یُس مےٚ لیوٚکھ، یُس مےٚ ووٚن، یہِ چھُ ٲخری۔ امہِ پتہٕ چھُنہٕ کِہیٖنۍ۔ یُس ییٚمۍ یہِ لیوٚکھ، تٔمِس یُس سۄ تٔمۍ سٕنٛز کِتاب پرِ، سُہ وَنہِ تٔتی، أمۍ چھُنہٕ پوٚرمُت کِہیٖنۍ۔ کیٛازِ یہِ چھُ تَتھ علمَس وَنان، یَتھ علمَس وُنہِ ریسرچ ہیٚکہِ گٔژھِتھ تہٕ نَیہِ نَیہِ نظریات ہٮ۪کَن نیٖرِتھ۔ خۄداوند تبارک و تعالیٰ چھُ اَسہِ تاران فِکرِ کہِ تُہۍ چھِو تِمَن پَتہٕ پَتہٕ پَکان، یِمَن نہٕ پانَس تہِ پَتہ چھِ، یُس بہٕ وَنان چھُس، یہِ چھا 100% صحیح کِنہٕ نہ۔ بہٕ چھُسو تۄہہِ یقیٖن دِوان، ذالک الکتاب لا ریب فیہ۔ بہٕ چھُسو تۄہہِ وَنان، اَتھ منٛز چھُنہٕ کٕہٕنۍ شک، مگر تُہۍ چھِو نہٕ تَمہِ پَتہٕ تہِ اَتھ فالو کران کِہیٖنۍ۔ کِتابہِ کرِ سُہ فالو، ییٚمِس کِتابہِ ہُنٛد علم آسہِ، تٔمِس لگہِ پتہ دٔلیٖل کیٛاہ چھُ۔ یُس میٲنۍ پٲٹھۍ بِچارٕ نہ آسہِ ہور تہٕ نہ آسہِ، تٔمِس قرآن تہٕ باقٕے چیٖز ہِشی کتھا، أمِس چھُنہٕ زیادٕ فرقہ باسان کِہیٖنۍ۔ تہٕ یہِ چھُ، عٲلِم چھُ آسان سُہ، ییٚمِس کُنہِ علمس پٮ۪ٹھ تیوٗتاہ عبوٗر آسہِ کہِ سُہ چھُ تتھ علمس پنٕنۍ زندگی بناونہٕ خٲطرٕ استفادٕ کران۔ پننہِ زندگی منٛز چھُ سُہ تتھ علمس انان۔ پتہٕ اگر سُہ کُنہِ جایہِ کانٛہہ حٲکِم بنیو، کُنہِ سوسایٹی زیُٹھ بنیو، سُہ چھُ تتھ سوسایٹی پننہِ علمہٕ حسابہٕ پکناوان۔ وۄنۍ ییٚلہِ أمۍ عٲلمن وتھ ترٲو یَلہٕ، أمۍ ژھونٛڈ کہِ مےٚ چھُ کٲفی، اگر بہٕ کِتابہٕ ژور زیادٕ پرٕ، مےٚ گژھِ علمس منٛز ہُرٮ۪ر۔ یُس یہِ نیٚبرِم دُنیا چھُ، یہِ روٗزتن دۄہے ختم گژھان، مجبوٗری چھنہٕ کِہیٖنۍ۔ نتیٖجہٕ کیٛاہ گژھِ؟ اتہِ یِن تِم نفر یِمن نہٕ علم چھُ کِہیٖنۍ، یِمن نہٕ کانٛہہ تِژھ نظرا چھِ یتھ نظرِ پٮ۪ٹھ یِم قومس ہٮ۪کن پکنٲیِتھ۔ تہٕ گۄناہ کٔمِس کھسان؟ تٔمِس عٲلمس، ییٚمۍ میدان ترٲیِتھ بیٚیِس جاے دِژ۔ کیازِ یہِ چھُ پرٛٮ۪تھ کُنہِ قومس منٛز اکھ پوٚرمُت لیوٚکھمُت طبقہٕ، یہِ چھُ قومُک بناونس منٛز تہِ اکھ اہم رول ادا کران، قوم بگاڑنس منٛز تہِ اہم رول ادا کران۔ یِم چھِ تِم، یِمن تۄہہِ جاے ترٲووٕ، یِمن نہٕ اوس علم، نہ اوسُکھ یقیٖن، بلکہِ حدس و گُمانن پٮ۪ٹھ ٲسۍ کٲم کران۔ دوٚیِم، شہوت ران ٲسۍ۔ یعنی اتنس چھُ امام حسین علیہ السلام یہِ تاران فکرِ کہِ ییٚمِس علم آسہِ، سُہ چھُنہٕ شہوت پرست آسان کینٛہہ، تٔمِس چھنہٕ ہوا و ہوس آسان، یُس تہِ علم آسٮ۪س، یُس تہِ علم آسٮ۪س۔ یہِ چھُنہٕ ضروٗری تٔمِس گژھِ علمِ دیٖن آسُن، کانٛہہ تہِ علم آسہِ، علم چھُ تٔمِس تِم چیٖز ہاوان۔ گۄڈٕنیُکُے مُہِم تریٖن چیٖز، سُہ چھُ تٔمِس پننِس نفسس پٮ۪ٹھ کنٹرول کرناوان۔ سُہ چھُنہٕ اَکہِ معموٗلی چیٖزٕ خٲطرٕ پنُن یہِ سورُے علم ضایع کران کِہیٖنۍ۔ کہِ یِتھ کٔنۍ اَسہِ وٕنکیٚس یَتھ دُنیاہَس منٛز الا ماشاء اللہ أسۍ وٕچھان چھِ تِم علماء، خۄدا رٔچھِن تِمو علماؤ نِشہِ، یِم اَکہِ پیٖنٛتہِ خٲطرٕ پنُن سورُے علم ضایع کران چھِ، یِم کُنہِ معموٗلی چیٖزٕ خٲطرٕ تمام پنُن پوٚرمُت لیوٚکھمُت یۄس عمل چھِ، سۄ چھِ کران ضایع۔ تُہۍ ہیٚکِو کُنہِ تہِ اَتھ مثال دِتھ، کُنہِ تہِ چیٖزَس منٛز، پنٛنِس معاشرَس منٛز، کہِ أکِس پٔرمٕتِس لیکھمٕتِس اگر نہٕ پنٛنِس نفسَس پٮ۪ٹھ عبوٗر حٲصِل گژھِ، سُہ ہیٚکہِ تِم خرٲبی کٔرِتھ کہِ 1 لچھ اَن پَڑھ ہیٚکہِ نہٕ تہِ کٔرِتھ کِہیٖنۍ۔ اَن پَڑھس اَتھِ چھُنہٕ بِچارَس کِہیٖنۍ۔ یُس یہِ دُنیا چھُ، یہِ کوٚر آباد پٔرمٕتیو لیکھمٕتیو، یُس یہِ دُنیا چھُ، یہِ کوٚر برباد پٔرمٕتیو لیکھمٕتیو۔ فرق چھِ اَکٲے۔ یِمو آباد کوٚر، یِمو آباد کوٚر، تِمن اوس پننہِ نفسہٕ علاوٕ سونٛچ۔ تِم ٲسۍ یہِ سونٛچان کہِ أسی یوت چھِنہٕ، تِمو کوٚر ہیوٗمینِٹی خٲطرٕ، اِنسٲنیت خٲطرٕ۔ نتیٖجہٕ گوٚو، دُنیا گوٚو آباد۔ علم اوسُکھ، سُہ علم کوٚرُکھ استعمال قومہٕ خٲطرٕ، یہِ قوم گوٚو آباد۔ بیٛاکھ اکھ طبقہ چھُ عٲلمن ہُنٛد، تِمو کوٚر علم پننہِ خٲطرٕ استعمال، نتیٖجہٕ گوٚو کہِ دُنیا گوٚو برباد۔ کہِ أسۍ چھُ کرُن یہِ، أسۍ کرو یہِ، اَسہِ کیٛاہ لارِ، أسۍ کوٚت واتو، کۭژاہ پونٛسہٕ دِن سٲنِس علمس، کۭتِس کٕنو أسۍ یہِ علم، کۭتِس کٕنو یہِ ڈگری۔ اتھ منٛز، اتھ منٛز، اتھ منٛز اگر نہٕ ییٚتنس ہٮ۪کہٕ بہٕ زیادٕ پونٛسہٕ رٔٹِتھ، بہٕ ترٛاوٕ بیٚیِس جایہِ بدل کانٛہہ سینٹر، تتنس رٹہٕ زیادٕ پونٛسہٕ۔ محور، مقصد تہٕ ہدف روٗد رۄپے۔ علم لوٚگ نہٕ کُنے، علم لوٚگ نہٕ کُنے۔ یہِ چھُنہٕ کٕہٕنۍ سۄ چیٖز کران کہِ ییٚمہِ سۭتۍ أمِس پنُن علم وتھ ہایہِ ہا، بلکہِ یہِ چھُ علمس پننہِ نفسہٕ خٲطرٕ استعمال کران۔ امام حسین علیہ السلام چھُ فرماوان، یِم افراد یِمن تۄہہِ جاے ترٲوو، یِم چھِ تِم یِمن نفس غٲلب گوٚمُت چھُ۔ تۄہہِ پٮ۪ٹھ ٲس یہِ اُمید، تۄہہِ اوسوٕ نہٕ نفس غٲلب گوٚمُت، تُہنٛدِ علمہٕ سۭتۍ یی ہا فٲیدٕ اُمتِ پیغمبر صلی اللہ علیہ وآلہ وسلم۔ تُہنٛدِ سۭتۍ یی ہا نفع، مگر تۄہہِ ترٲووٕ جاے تِمن خٲطرٕ یِمو علم پننہِ خٲطرٕ استعمال، یا یِمن شہوت ٲس، یِمن ہوا و ہوس اوس۔ نتیٖجہٕ گوٚو کہِ حالت وٲژ اوٚت پٮ۪ٹھ، امام حسینس پیٚیہِ فریاد دِنۍ مِناہس منٛز۔ امام حسینس پیٚیہِ فریاد دِنۍ۔ تُہۍ، بیٛاکھ فراز امہِ خطبُک کہِ علماؤ، تُہۍ کھوٗژِو مرنس، تُہۍ کھوٗژِو مرنس، ییٚلہِ کہِ مرُن حتمی چھُ۔ آز نہٕ، پگاہ نہٕ، کٲلۍ کٮ۪تھ نہٕ، مرُن چھُ پرٛٮ۪تھ کُنہِ۔ تۄہہِ کیٛاہ کوٚروٕ؟ تۄہہِ دِژوٕ ہُمن پانس پٮ۪ٹھ حکوٗمت کرنہٕ امہِ موٗجوٗب کہِ اگر أسۍ کتھ کرو، شاید گردن ما ژھیٚنہِ۔ اگر أسۍ کتھ کرو، شاید اسہِ ما مارن۔ أچھ تھایو ؤٹِتھ، یہِ گژھان چھُ، تتھ کُن دِتوٕ نہٕ دھیان کِہیٖنۍ۔ وۄنۍ یُس آو تۄہہِ نِش، تٔمۍ ووٚنوٕ، دوٚپو، تُہۍ ہے عٲلِم چھُو، یتھ سوسایٹی منٛز ہے فساد چھُ، یتھ قومس منٛز ہے فساد چھُ، تُہۍ کیازِ نہٕ قدم تُلان؟ تتھ ووٚنوکھ جواب، وۄنۍ کیٛاہ مے چھا مرُن؟ وۄنۍ چھا مے قۄربان گژھُن؟ تیٚلہِ کٔمِس چھُ قۄربان گژھُن؟ سید الشہداہس۔ پتہٕ چھِنہ ییٚلہِ نہٕ لۄکُٹ قۄربٲنی دی، تیٚلہِ کٔمِس چھِ قۄربٲنی پٮ۪وان دِنۍ؟ یہِ چھِ بٔڑ قۄربٲنی کانٛہہ دِنۍ۔ تُہۍ چھِو یِم، یِہٕنٛز حکوٗمت تۄہہِ پٮ۪ٹھ اَمہِ موٗجوٗب، تۄہہِ کوٚروٕ فرار کہِ تُہۍ گٔژھِو نہٕ مارٕ گژھٕنۍ کِہیٖنۍ۔ دۄن دۄہَن ہٕنٛز زندگی سۭتۍ گوٚو تۄہہِ محبت۔ دۄن دۄہَن ہٕنٛز زندگی۔ حالانکہ أکِس جایہِ چھُ شاید امام حسینی فرماوان کہِ مردانگی چھِ، مردانگی ہٕنٛز اکھ نِشٲنی چھِ سۄ، سُہ چھُ موتَس یورَے گژھان۔ یعنی یِم مرد آسان، تِم چھِنہٕ موتَس کھوژان کینٛہہ۔ تۄہہِ چھو یہِ پَتہٕے، قضیہ خندق چھُنہ تۄہہِ بوٗزمُت؟ خیبر، خیبر۔ بہٕ دِمہٕ پگاہ علم تٔمِس، یُس کرار آسہِ، غیرِ فرار آسہِ۔ گۄڈٕنٮ۪تھ کیٛاہ ووٚنُن؟ بہٕ دِمہٕ پگاہ تٔمِس مردس علم، یعنی رسول خدا صلی اللہ علیہ وآلہ وسلم یا اسلام چٮ۪ن نظرن منٛز چھُنہٕ مرد سُہ ییٚمِس ریش تہٕ گونٛژھ آسان، چھُنہٕ مرد سُہ یُس أسۍ اپوزِٹ نِوان چھِن زنانن، سُہ چھُنہٕ مرد اتہِ منٛز یِوان کینٛہہ۔ تیٚلہِ ٲسۍ واریاہ مرد۔ مرد چھُ سُہ ییٚلہِ میدانس منٛز ووٚتھ، واپس کھسہِ نہٕ۔ یہِ چھُ مرد۔ یِم چھِ ڈیفِنیشن۔ حالانکہ أسۍ چھِ وۄنۍ نِوان یہِ، یہِ ہسا چھِ، یہِ چھےٚ تعریٖف امیر المومنین علیہ الصلوۃ والسلام، تتھ چھُنہٕ شک۔ مگر پگاہ دِمہٕ بہٕ تٔمِس رجلس علم، یُس پیغمبر ہیٚکہِ نا سیوٚدُے ؤنِتھ، پگاہ دِمہٕ بہٕ علی مرتضیٰ ہس علم، اتھ کیٛاہ پرابلم چھِ؟ رٹٕنۍ تہِ چھِ صُبحن تٔمسٕے۔ کالے ؤنۍ زِ ہا یہِ سسپینشن، یہِ سسپینس یُس تھووُن، یہِ مۄکلہِ ہا۔ نہ، صُبحن دِمہٕ بہٕ تٔمِس علم یُس کرار آسہِ، غیر فرار آسہِ، خدا آسہِ تٔمِس دوست تھاوان، سُہ آسہِ خدایس دوست تھاوان۔ یعنی مردٕ سٕنٛز پہچان چھِ یہِ۔ یُس اَڑٕ ؤتھۍ کار ترٛٲیِتھ ژَلہِ، پَتہٕ ٲسۍتن تٔمِس گونٛژھ خبر کۭژاہ تہِ، مرد چھُنہٕ سُہ کِہیٖنۍ۔ یُس نہٕ میدانس منٛز وَسی، تٔمِس ٲسۍتن پَتہٕ 56 انچ کا سینہ، سُہ تہِ لگہِ نہٕ کُنے۔ مرد چھُ سُہ یُس کارزارس منٛز وَسہِ، ییٖتِس کالس نہٕ کٲم ختم کرِ، واپس کھسہِ نہٕ کینٛہہ۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، خطبہ فدک پٔرۍزیو۔ سیدہ زہرا سلام اللہ علیہا سُنٛد خطبہ فدک پٔرۍزیو، تِم دۄشوَے۔ تَتھ منٛز چھُ سُہ أکِس جایہِ فرماوان، مےٚ چھُنہٕ طمع بہٕ بَنہٕ First Lady of the nation۔ مےٚ چھُنہٕ یہِ طمع کینٛہہ، یعنی فرسٹ لیڈی بَنہٕ بہٕ تیٚلہِ، ییٚلہِ میون خاندار خلیفہٕ بَنہِ۔ مےٚ چھُنہٕ سُہ طمع، نہ چھِ اَسہِ سۄ ضوٚرتھٕے، أسۍ چھِنہٕ اَمِکۍ، بلکہِ بہٕ چھَس وَنان، سُہ گژھِ اَتِنَس روزُن، یعنی سُہ گژھِ قومٕچ باگ ڈور اَتھَس منٛز رَٹٕنۍ، یُس ییٚلہِ ییٚلہِ کانٛہہ کٲم کَرنہِ گژھِ، واپَس گژھِ نہٕ اَڑٕ وَتہٕ یُن۔ علماءن پٮ۪ٹھ کیٛاہ نظر چھِ؟ یِم ترٛاوَن نہٕ میدان یَلہٕ کینٛہہ۔ آ، اَکھ چیٖز چھُ، یا گژھن کامیاب، یا گژھن مارٕ۔ ترٛیٚیِم وَتھ چھَنہٕ کِہیٖنۍ، یِہوٚے وَتھ چھِ۔ یا کَرَن میدان سَر، یہِ فساد یُس چھُ، یہِ کَرَن ختم، کامیاب گٔژھِتھ کھسَن واپَس، یا مارنَکھ۔ پَتہٕ سۄ شخصیتُک قتل آسہِ ہا یا کِنہٕ سر کھالنکھ نیزس، بیٚیہِ کیٛاہ کرنکھ؟ ترٛیٚیِم وتھا چھنہٕ۔ مگر یِم ترٛاوَن نہٕ میدان کِہیٖنۍ۔ کیٛازِ؟ علم چھُ دِوان یقیٖن۔ ییٚلہِ علم کانٛہہ حٲصِل کران چھُ، علم چھُ یقیٖن دِوان۔ یقیٖنیاتن پٮ۪ٹھ چھُنہٕ انسان کمپرومایز کران کِہیٖنۍ۔ حالانکہ اَسہِ چھُ یقیٖن، ولو چونکہ وۄنۍ سُہ اوٚڑُے یقیٖن چھُ، خۄدا چھُ، أسۍ ہٮ۪کو تَتھ پٮ۪ٹھ کمپرومایز کٔرِتھ؟ کیٛازِ نہٕ؟ چونکہ یہِ چھُ سانٮ۪ن یقیٖنیاتن منٛز، اَتھ منٛز بدلہِ نہٕ کانٛہہ چیٖز۔ بیٚیِس چیٖزس پٮ۪ٹھ ہٮ۪کو ؤنِتھ، اورٕ یورٕ ہٮ۪کو ؤنِتھ، مگر خۄدا نا، یہِ چھُ سانیو اصوٗلو منٛز، اَتھ پٮ۪ٹھ چھُ اَسہِ یقیٖن، اَتھ پٮ۪ٹھ چھُ اَسہِ ایٖمان، أسۍ ہٮ۪کو نہٕ اَتھ منٛز کمپرومایز کٔرِتھ کینٛہہ۔ علم چھُ یقیٖن دِوان، کُنہِ تہِ چیٖزُک علم چھُ یقیٖن دِوان۔ ییٚلہِ یقیٖن چھُ روشن کران چیٖز، ییٚمہِ ساتہٕ چیٖز روشن گوٚو، قضیہ مسلہٕ گوٚو سورُے روشن، پتہٕ کھسہِ نہٕ سُہ واپس۔ ژلان چھِ تِم، یِمن نِش نہٕ مسلہٕ چھُ روشن آسان کِہیٖنۍ۔ تہٕ عٲلمن چھِ یہِ اکھ خصوٗصیت کہِ تِم چھِنہٕ تسلیٖم گژھان کِہیٖنۍ، کیٛازِ تِمن نِش چھُ روشن آسان۔ تۄہہِ پٮ۪ٹھ کٔر یِمو حکوٗمت، چوٗنٛکہِ تۄہہِ کوٚروٕ مرنہٕ نِش فرار۔ سوشل ورک ییٚلہِ کانٛہہ وَسہِ کرنہِ، اگر سُہ اَتھ تناظرس منٛز وَسہِ مٲدانس منٛز، مےٚ کرن کٲم سٲری واہ واہ، سٲری پرن میانہِ ناوٕ صلوات، پرٛٮ۪تھ کُنہِ جایہِ آسہِ میٲنی کتھ۔ علاقس منٛز ییٚلہِ بہٕ نیرٕ، لۄکٹیو پٮ۪ٹھ تا بڑٮ۪ن تام آسن مےٚ اتھٕ وۄتھراوان۔ اگر کٲنٛسہِ یہِ گُمان چھُ ذہنس منٛز، تٔمِس چھُ بہتر گرِ بِہُن۔ تٔمِس چھُ بہتر گرِ بِہُن، سُہ گژھِ نہٕ نٮ۪بر نیرُن، کیٛازِ سُہ کرِ وٲرٲنی۔ سوشل ورکر انبیاء کرام علیہم السلام، تِمن موٚتھ نہٕ کٲنٛسہِ اَتھٕ تہٕ پتہٕ مۄتھرووُکھ پانس۔ ژھۄٹھ چھوٚکھ ہن، ژھۄٹھ ترٛوو ہن، تتھ چھُنہٕ شک، ناسزا ووٚن ہن، تتھ چھُنہٕ شک کٕہٕنۍ۔ تمہِ پتہٕ درٛاے نہٕ تِم تمہِ منٛز۔ اسہِ چھِ أڑۍ، تِم چھِ یژھان رِفارم کرُن، مگر تِم چھِ أکِس جایہِ پتہٕ رُکان۔ پتہٕ چھِکھ دپان، رُکیو کیٛازِ؟ دپان، یتھ قومس چھنہٕ ییٖژاہ بصیرت کِہیٖنۍ، نہ چھِ اتھ لیاقت کہِ ییٚتہِ وۄتھن کانٛہہ نفرا، سُہ کرِ یتھ قومس ٹھیٖک۔ دپان، اسہِ پرابلم کیٛاہ گٔے؟ دپان، یِم چھِنہٕ زانٛہہ سلام تہِ کران، یِم چھِنہٕ شُکریہ تہِ زانٛہہ۔ یوٗت کوٚر، کم سے کم اکھ شُکریہ تہِ چھُ کرُن، یِم چھِنہٕ سُہ کران کِہیٖنۍ۔ لذا ژھٕنتوکھ، اسہِ چھُنہٕ ضوٚرتھٕے۔ اگر کانٛہہ امہِ تناظر کٲم کرنہِ ووٚتھ، سُہ چھُ گۄڈٕنیتھٕے فیل، سُہ ہیٚکہِ نہٕ کانٛہہ کٲم کٔرِتھ۔ یُس ییٚمہِ تناظر ووٚتھ کہِ مےٚ چھِ کرٕنۍ خۄداے سٕنٛدِ خٲطرٕ کٲم، وۄنۍ کانٛہہ تعریٖف کریا، کانٛہہ ناسزا پریا، کانٛہہ گرٕ دعوتس نِیا، کِنہٕ دارِ کِنۍ ژھۄٹھ لگایہِ، ہِشی کتھا چھِ، ہِشی کتھا چھِ۔ تہٕ سُہ ہیٚکہِ کانٛہہ کٲم کٔرِتھ، کیٛازِ تٔمِس چھُنہٕ پنُن پان کِہیٖنۍ۔ وۄنۍ ییٚلہِ گۄڈٕنیتھٕے کھوٗژ مرنس، گۄڈٕنیتھٕے کھوٗژ، مےٚ گژھِ ییٚتہِ خرٲبی، بہٕ ہٮ۪کہٕ نہٕ ییٚتنس کٲم کٔرِتھ، مےٚ چھِ اکھ پنٕنۍ پوزِشنا اکھ بنٲومٕژ، سۄ مۄکلہِ سٲرٕے۔ امام حسین چھُ ونان، نہ، بہتر یِہوٚے بنیو، یہِ تُہُنٛد یُس یہِ ذہنیت ٲس، یِہوٚے بنے بٲعث کہِ تِمو کٔر تۄہہِ پٮ۪ٹھ حکوٗمت، یِم نہٕ اتھ لایق ٲسۍ کِہیٖنۍ۔ کیٛازِ تُہۍ کھوٗژِو مرنس، بیٚیہِ گوٚو تۄہہِ محبت یِمن دۄن دۄہن ہٕنٛدِ، اتھ دۄن دۄہن ہٕنٛدِ زندگی۔ تہٕ یہِ بنیو بیٛاکھ مسلہٕ یہِ کہِ یہِ تُہُنٛد یہِ روحیہ، یہِ تُہُنٛد طور طریٖقہٕ، یہِ بنیو یہِ کہِ ناتوان، ضعیف، یِم پھسے نۄمن ظٲلمن ہٕنٛدٮ۪ن اتھن منٛز۔ یعنی دوٚیمٮ۪ن الفاظن منٛز، اگر کٲنٛسہِ پٮ۪ٹھ ظُلم گژھان چھُ، گۄناہ گار کم چھِ؟ یہِ طبقہٕ۔ امام حسین چھُ یِتھ کٔنۍ کتھ کران۔ یعنی تُہُنٛد یہِ ذہنیت بنے باعث کہِ لُکھ بنٲیِکھ مظلوٗم۔ تُہنٛز ذہنیت، یہِ نہٕ کینٛہہ لُکھ بنٲیِکھ مظلوٗم، تُہۍ ٲسِو وٕچھان، نہ، تُہنٛز یہِ ذہنیت بنے باعث لُکھ بنٲیِکھ مظلوٗم۔ ییٚمِس مظلوٗمس ظُلم گژھِ، سُہ اگر فریاد دی تہٕ خۄدا کرِ عذاب، سُہ چھُ گۄڈٕ تۄہہِ۔ یِتھ کٔنۍ چھُ وَنان امام حسین اَتھ طبقس۔ یِم رٔٹۍ ستم گرو، یِمن بِچارٮ۪ن اوس نہٕ کِہیٖنۍ۔ اَڑٮ۪ن بِچارٮ۪ن کوٚرُکھ مِسمار، مٲرِکھ أڑۍ، کَلہٕ ژوٚٹہاکھ، کَتھ دِژہاکھ نہٕ کَنہٕ۔ أڑٮ۪ن گوٚو تیوٗتاہ کہِ تِم گٔے وۄنۍ پَتہٕ ٲخرَس وٲتۍ تِم، ہے، وۄنۍ چھِ اَسہِ یَڈ پالٕنۍ، وۄنۍ کَرو أسۍ دۄہَس محنت، شامَن کھٮ۪مو بَتہٕ۔ یعنی اِنسان آسنہٕ کِنۍ گٔے تِم، وۄنۍ چھُنہٕ اَسہِ کَنسٲرنٕے کانٛہہ، وۄنۍ کیٛاہ کٔرِن، کیٛاہ نہٕ کٔرِن، کیٛازِ ییٚتہِ نہٕ تیُتھ حِساب کِتابٕے بَنیو، کَتھ چھُ کَران کانٛہہ، پٮ۪ٹھَے چھُس وَسان ٹاس۔ تِم نفر پٔکی نہٕ برونٛٹھ کُن یِم اَسہِ لگہن، اَتہِ پٔکۍ تِم نفر برونٛٹھ کُن یِمو ظُلم کوٚر۔ لہذا نتیٖجہٕ چھُ، وۄنۍ چھُ اَسہِ پنٕنۍ زندگی کرٕنۍ۔ چھِنہ، بعضی آسنو تۄہہِ وٕچھمُت، یِمو کٲم آسہِ کٔرمٕژ کُنہِ محلہٕ خٲطرٕ، کُنہِ علاقہٕ خٲطرٕ، پتہٕ ییٚلہِ نہٕ تِم پوشان چھِ، پتہٕ چھِ تِمن ونان، ہے، اکھ اَسہِ سا بوٗز، تُہۍ ٲسِو سخ یتھ محلس واتان، کیٛاہ دٔلیٖل؟ دپان، اَسہِ دوٚپ پتہٕ پننی زندگی گژھِ خراب، بہتر چھِ وۄنۍ پننی زندگی کرٕنۍ۔ تہٕ سید الشہداء چھُ ونان، یہِ چھُنہٕ یِہُنٛد خطا، یہِ چھُ خطا ہُہُنٛد، یِمو میدان یَلہٕ ترٛوو۔ یِم گٔے، ہُمن دِتُکھ اجازت کہِ تِم یہِ یژھن تہِ کرن، یہِ یژھن۔ پتہٕ چھِ گرِ منٛز بیٚہوان کُٹھٮ۪ن منٛز، سورُے چھُ خراب، ییٚتہِ روٗد نہٕ وۄنۍ ماحول روٗد نہٕ ٹھیٖک۔ یہِ ژٕ کُٹھِس منٛز وَنکھ، تہِ گژھ نیٚبرٕ کنہِ وَنُن۔ کیٛازِ؟ ژےٚ چھے پہچان اکھ، ژٕ چھُکھ عٲلِم اکھ، ژےٚ نِش چھُ علم، لُکھ بوزن، لُکھ سمجھن۔ کُٹھِس منٛز بِہِتھ کیٛاہ بَنہِ؟ پتہٕ چھِ أنٛدرٕے اکھ، مےٚ اگر یتھ دِلس، اگر مےٚ اجازت آسہِ ہا، بہٕ ژٹہٕ ہا یہِ دِل، پتہٕ ہاوہو بہٕ اتھ کۭتیاہ داغ چھِ لٔگۍمٕتۍ۔ خوٗب، اتھ ٲسۍ تن ژۄشوَے چیمبر بِہِتھ، امہِ سۭتۍ کیٛاہ گژھِ؟ فٲیدٕ کیٛاہ آو؟ لُکن کیٛاہ فٲیدٕ آو؟ یِمن ہٕنٛز ژٕ شکایت کران چھُکھ، تِمو چھِ تمام امکانات پانس خٲطرٕ تھٲومٕتۍ۔ مظلوٗم چھُ نوٚم، یِمن چھُکھ ژٕ ونان، بہٕ کھُلاوو دِل، پتہٕ ہاوو پنُن دوٚدمُت۔ یِم چھِ دٔدمٕتۍ، یِم دزن امہِ سۭتۍ وارے۔ اُمید ہاوُکھ، اُمید، دَپُکھ، بہٕ وَسہٕ، بہٕ ہسا کَرٕ تۄہہِ منٛز کٲم، بہٕ ہسا چھُو تۄہہِ، مثلاً، یہِ پرابلم چھِ، بہٕ تارو تۄہہِ فِکرِ پننہِ علمہٕ سۭتۍ، یہِ اَتھ پرابلم ہُنٛد حل کَتِنَس چھُ۔ یہِ چھُ امام حسین علیہ الصلوۃ والسلام فرماوان، تۄہہِ ترٛٲوکھ یِم یَلہٕ، یِم ہوس باز، یِمن سورُے دُنیا پانس أنٛدۍ أنٛدۍ پھیران چھُ، یِم سورُے دُنیا چھِ یژھان خراب کرُن پننہِ خٲطرٕ۔ ییٚلہِ نہٕ یِمن یورٕ کانٛہہ وننس روٗدُے، یِم گٔے یَلہٕ، یِمو بنوو میدانہ پنُن، کینٛہہ تہِ چھِ یِم کران پننہِ خٲطرٕ، شِکار کٔرِکھ نۄم عام لُکھ۔ مگر قصوٗروار چھِنہٕ یِم، قصوٗروار چھِ تِم، یِم اتھ لایق ٲسۍ، تِم بیٖٹھۍ گرن منٛز۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، اسہِ چھِ واریاہ جایہِ ییٚتنَس أسۍ یِژھ کتھ ہٮ۪کو کٔرِتھ، مگر آفِشلی چھِ تِم بین۔ تِمن جاین چھِنہٕ أسۍ یِم کتھٕ کران کِہیٖنۍ۔ أسۍ چھِ ونان پرٛٮ۪تھ کُنہِ جایہِ، کیڈر اکھ ہسا گوٚژھ بنُن، یُس کُنہِ خاص فِکرِ ہُنٛد آسہِ ہا، تِم پکناوہن یہِ برونٛٹھ۔ یہِ بنٲوُن کتنس تُہۍ؟ بنٲوُن کتنس؟ امہِ خٲطرٕ ٲسۍ سٲنۍ سکوٗل، سٲنۍ کالج، سانہِ یونیورسٹی، ییٚتنس یہِ کیڈر بنہِ ہا، تتنس چھِنہٕ یِژھ کتھ کرنہِ کِہیٖنۍ۔ امن امان ہسا چھُ گژھان خراب۔ پتہٕ کتنس چھُ کرُن؟ پتہٕ کتنس چھُ کرُن؟ پتہٕ چھنہٕ جایی کانٛہہ ییٚتنس أسۍ کیڈر سٲزی کرو، ییٚتنس یہِ افراد تربیت کروکھ، یِم بناو۔ یِتھ کٔنۍ پیغمبر صلی اللہ علیہ وآلہ وسلم 13 ؤرین مکس منٛز چھُ فرد فرد تربیت کران، پتہٕ چھُ مدیٖنس منٛز اکھ سوسایٹی بناوان۔ اسہِ چھِنہٕ فردٕے تیار گژھان۔ وۄنۍ کتنس بیٚہمو، کتنس بناوو؟ پتہٕ روٗز یہِ مجلس۔ یہِ چھُ موسٹلی حوالہٕ تِمن، یِمن نہٕ کانٛہہ کار چھُ۔ چھُ انسان دپان، ییٚتنس ونہِ تہٕ ییٚتنس چھنہٕ۔ پٮ۪ٹھٕ چھِ لیولہٕ مُختٔلِف۔ اکھ چھُ اکہِ طریٖقہٕ نِوان، بیٛاکھ چھُ بیٚیہِ طریٖقہٕ نِوان۔ سونٛچان چھُ، وۄنۍ یِم علماء آسن، تِم کھسن ممبرس، پتہٕ چھِ تِم سونٛچان، أسۍ تُلو اکھ بوٚڑ اکھ بحث۔ ییٚلہِ بۄن کُن نظر چھِ کران، اتہِ چھِ وٕچھان نٮ۪صٕف لشکر تمام گٔمٕژ۔ یہِ چھُ آسان گۄڈٕنِکی اولِ صبح روزِ عاشورہ، تیٖر باران گوٚمُت، یہِ چھُ آسان نٮ۪صٕف لشکر تمام گٔمٕژ۔ پتہٕ چھِ آسان نٮ۪صفٕے بچیمٕژ، سۄ تہِ چھِ آسان زخمی۔ یِم چھِ أمِس پکناوٕنۍ کوٚت تام؟ ٲخرُک سُہ درد ورد گژھِ کھسُن۔ سُہ چھُ پتہٕ دپان، اگر بہٕ یہِ لشکر تہِ تمام کرن، ٲخرس کھسہِ نہٕ مجلسٕے۔ لہذا ونوُکھ وۄنۍ اورُک یورُک، یہِ گژھِ روزُن توتہِ ٹھیٖک، أمِس گوٚژھ سرِ حال روزُن۔ چھَنہٕ ییٚتنَس تہِ، یہِ چھُ اکھ بوٚڑ اکھ المیہ۔ خطبہ مِنا، یہِ چھُنہٕ حتیٰ کہِ سانٮ۪ن حوزہ علمیَن منٛز تہِ یِوان پرناونہٕ۔ یِم چیٖز، یِم چھِ سٲنۍ علماء گِلہٕ کران۔ نۄم چیٖز گٔژھۍ سانٮ۪ن حوزہ علمیَن منٛز، سانٮ۪ن سکوٗلن منٛز، سانٮ۪ن درسگاہن منٛز پرناونہٕ یِنۍ۔ وۄنۍ ییٚلہِ نہٕ اَسہِ زٕ تہٕ ژورٕے صحیح گوٚو تہٕ یِم چیٖز چھَنہٕ اَسہِ کَتھٕے۔ پَتہٕ وَنو أکۍ سٕنٛدۍ پٲٹھۍ، بھیا، اَسہِ چھُنہٕ تَران فِکرِ۔ أسۍ چھِ گژھان محرمَس منٛز کربلا بوزنہِ۔ تُہۍ وٕچھِو، یہِ چھِ سٲنۍ لیول، حالا اَتھ کیٛاہ کَرو؟ أسۍ چھِ گژھان محرمَس منٛز کربلا بوزنہِ، مگر تَتہِ چھُ آسان سوشل ساینس چلان تہٕ بیٚیہِ پُلٹِکل ساینس۔ یہِ چھِ لیکھان پٔرمٕتۍ لیکھمٕتۍ، ییٚمہِ قومٕکۍ پٔرمٕتۍ لیکھمٕتۍ چھِ لیکھان، أسۍ گٔیے کربلا بوزنہِ، تَتہِ بوٗز اَسہِ سوشل ساینس۔ تٔمِس چھَنہٕ پَتہ، کربلا چھُنہٕ عقٲیدَن منٛز، کربلا چھُ تاریٖخَس منٛز۔ کربلا چھُ واقعہ اَکہِ تاریٖخُک۔ تاریٖخ ترِ نہٕ تیٖتِس کالس فِکرِ، ییٖتِس کالس نہٕ نۄم علوٗم اَتھ سۭتۍ سۭتۍ آسن۔ تُہۍ کِتھ کٔنۍ تٲرِو کٲنٛسہِ فِکرِ، اصحابِ رسول اللہ صلی اللہ علیہ وآلہ وسلم مارن کٔمِس؟ رسول خداے سٕنٛدِس فرزندس۔ کِتھ کٔنۍ تٲرِوُکھ فِکرِ؟ حدیث أنِوُکھ، رٮ۪وایت أنِوُکھ، یِم نہٕ مانٲنی چھِ۔ کُس چیٖز أنِو یِمن؟ یہِ چھُو تۄہہِ سوشل ساینس تارناوان فِکرِ۔ یہِ چھُو تۄہہِ پُلٹِکل ساینس تارناوان فِکرِ، یُس تۄہہِ وَنان چھُو، یُس تَمہِ دۄہُک، تَمہِ وقتُک یُس پُلٹِکل سسٹم اوس، یہِ کیٛاہ اوس۔ سوشل ساینس چھُو تران فِکرِ، سوشل نارمٕز کِتھ کٔنۍ ٲسۍ چینج گٔمٕتۍ۔ تُہۍ کِتھ کٔنۍ ہیٚکِو مٲنِتھ، ییٚمِس پتہٕ راتھ یِم نٮ۪ماز ٲسۍ پران، تٔمۍ سٕے اَنن کربلاہَس منٛز تہٕ مارنَس؟ یہِ چھا ہٹہِ بۄن وسان کانٛہہ کَتھ؟ آ، اَسہِ ترِ ہا تیٚلہِ فِکرِ، ییٚلہِ عمر سعدس لشکرِ منٛز افریقہٕکۍ آسان، امریکہٕکۍ آسان، اورٕ یورٕکۍ نفر آسان، تِم ٲسۍ نہٕ زانٲنی سید الشہداء کُس اوس۔ خوب، شہیٖد کرہنس، دپو اتھ منٛز چھُنہٕ مسلہٕ۔ مسلہٕ چھُ کربلاہس منٛز یہِ کہِ مرن وول مُسلمان، مارن وول مُسلمان۔ انسانس چھُ یہِ دٮ۪ماغس تلُک پٮ۪ٹھ کرناوان کہِ دٔلیٖل کیٛاہ گٔے، ہیٚکیٛاہ بٔنِتھ؟ اتھ کُس ہیٚکہِ تٲرِتھ؟ أسۍ یِم کتھٕ چھِ کران، یِم گٔے یِمن ونان کِچن کتھٕ۔ یہِ کِچنس منٛز، یِم سجان چھِ کِچنس منٛز، نٮ۪بر ییٚلہِ درٛایو، تتہِ چھِ کتھ کرٕنۍ اصل پٲٹھۍ۔ ییٖتِس کالس نہٕ تۄہہِ تاریٖخس منٛز، یہِ چھِ لیٹسٹ ریسرچ، تاریٖخس منٛز ییٖتِس کالس نہٕ تۄہہِ سوشل ساینسٕکۍ مُختٔلِف پہلو أنِوُکھ، تۄہہِ تریو نہٕ تاریٖخ فِکرِ، خصوٗصاً تاریٖخ اسلام اصلاً ابداً۔ تتہِ کیٛاہ چھُ لیکھِتھ؟ تتہِ چھُ لیکھِتھ یہِ کہِ امام حسین آو، تٔمِس ووٚنُکھ بیعت کر، تٔمۍ ووٚن بیعت چھَم نہٕ کَرٕنۍ کِہیٖنۍ۔ ووٚتھ گوٚو مکہٕ، مکہ منٛز کوٚرہَس کوفہٕ کیو دعوت، گوٚو کوفہٕ، کوفہٕ دیُتہَس نہٕ اَژنہٕ، ووت کربلا۔ کربلاہَس منٛز ٲسۍ اَکہِ طرفہٕ 32,000، بیٚیہِ طرفہٕ ٲسۍ یِم نفرٕ 200۔ جنگ گوٚو لاپُدی، اَتھ منٛز کُس زینہِ؟ 32,000 وول، نہ کہِ نفرٕ 100۔ یہِ آو مارنہٕ، خوب، حالا پَزِ ہا نہٕ کَرُن یہِ کینٛہہ، وۄنۍ گوٚو، وۄنۍ کیٛاہ کَرو؟ اَتھ کُس جواب دِیِو؟ وۄنۍ گوٚو، گوٚو کِتھ کٔنۍ؟ امام حسین نعوذ باللہ اوسا دیٖنہٕ نِش پھیوٗرمُت؟ یہِ آو مارنہٕ۔ نہ، یہِ تہِ اوس مُسلمان، ہُہ تہِ اوس مُسلمان۔ یابنَ رسول اللہ کٔرِتھ ٲسِس کَتھ کران۔ نۄمن منٛز کۄس چینج آیہِ؟ یِمے قرآن پران ٲسۍ، یِمے راتس قرآن پران، صُبحٲے نٮ۪مازِ صُبح پوٚرُکھ۔ یِمو اوس نا قرآن پوٚرمُت، یُس اگہ بے گۄناہ کٲنٛسہِ مارِ، یہِ چھُ ماران اِنسٲنیتس پوٗرٕ۔ دٔلیٖل کیٛاہ گٔے؟ قرآن کِتھ کٔنۍ بدلیو؟ یِمو اوس نا بوٗزمُت حسین منی وانا من حسین؟ یہِ اوس نا یِمو بوٗزمُت؟ یِمن کِتھ کٔنۍ بدلیو یہِ؟ یہِ بدلیو نہٕ یکدم کربلاہس منٛز، اتھ لٔگۍ 50 ؤری بدلنس۔ تِم بدلاو کتنس گوٚو شروٗع، کتنس اوس اوج، یہِ چھُنہٕ تاریٖخ ونان کینٛہہ، یہِ چھُ تارناوان سوشل ساینس پٮ۪ٹھ۔ ییٚمِس کلچرن پٮ۪ٹھ نظر آسہِ، ییٚمِس سِولایزیشنن پٮ۪ٹھ نظر آسہِ، تٔمِس چھِ تران نۄم چیٖز، نتہٕ چھِ آسان ہُمے یٲتۍ۔ یِتھ کٔنۍ ناو ترٲو ساروِیو یپٲرۍ ہوا تہٕ تپٲرۍ پٔکۍ، آز وَنٕنۍ اکھ کتھ تہٕ صُبحن وَنٕنۍ۔ أکِس باشعوٗر قومس چھُنہٕ شوٗبان یِتھ کٔنۍ کتھ کرٕنۍ کینٛہہ۔ یُس باشعوٗر قوم آسہِ، اسہِ چھِ آزٕ، أسۍ چھِ فقہ پران۔ فقہ چھُنہ پنُن اکھ سبجکٹ اکھ، اتھ چھُ اصوٗل دِوان یورٕ مدد۔ اسہِ چھُ اُستاد ونان، جان گوٚو میڈیکل ساینسس تہِ دِیِو نظرا۔ پتہٕ چھِ أسۍ تِمن ونان، میڈیکل ساینسس تہٕ یتھ واٹھ کیٛاہ؟ دپان بعضی چیٖز چھِ حرام، بعضی چیٖز چھِ اسہِ ونان یِم چھِ حرام۔ یہِ چھُ میڈیکلس سۭتۍ ربط تھاوان، توکُن دِیِو نظرا، وٕچھِو اَتہِ ما چھُ کینٛہہ اورٕ یورٕ گژھان، تاکہِ تُہۍ ہیٚکِو لُکھ اَصٕل پٲٹھۍ سمجھٲیِتھ۔ نہ حظ، اَسہِ کیٛاہ چھُ؟ اَسہِ چھُ فقہ پَرُن۔ آیت اللہ شیخ انصاری رضوان اللہ تعالیٰ سٕنٛز چھِ کِتاب، أسۍ چھِ پَران، پَران چھُ سُہ کِتھ کٔنۍ چھُ پَران؟ ییٖتِس کالَس نہٕ علم ژور پانٛژھ رَلَن، تِم مدد کَرَن، تیٖتِس کالَس چھُنہٕ ہٮ۪کان اِنسان سَمجھِتھ کِہیٖنۍ۔ تیٚلہِ کیٛاہ ضروٗرت ٲس امام حسین علیہ السلامَس یَتھ خطبَس منٛز فلسفہ تاریخ بیان کَرُن؟ یہِ خطبہٕ یُس چھُ، یہِ چھُ یِمو فلسفہ تاریخ پوٚرمُت آسہِ، تِہنٛدِ خٲطرٕ چھُ یہِ درس۔ فلسفہ تاریخس منٛز چھِ أسۍ کران أکِس چیٖزس پٮ۪ٹھ بحث، یہِ واقعہ گوٚو، اتھ کم اسباب گٔے؟ واقعہ گوٚو تہٕ گوٚو، واقعہ گوٚو، مۄکلیو۔ فلسفہ تاریخ چھُ اَسہِ فلسفس پٮ۪ٹھ بحث کرناوان، کم اسباب چھِ یِمو سۭتۍ یِم یِکوَٹہٕ گٔے تہٕ یہِ واقعہ گوٚو رونما۔ امام حسین علیہ السلام چھُ خطبہ مناس منٛز قبل از واقعہ کربلا، واقعہ کربلٕچ پیشن گویی دِوان۔ بیٚیہِ چھُ سبب پانے ونان، کم چیٖز بنے اسباب کہِ سٲنۍ اُمت وٲژ یتھ حالتس، کم کم عٲمِل، کم کم سبب، کم کم شخص، کُس کُس گروپ چھُ انوالو کہِ یتھ منٛز کہِ پیغمبر سٕنٛز اُمت، کنتم خیر امت، یہِ وٲژ اتھ حالتس پٮ۪ٹھ کہِ یزید ہیوٗ بنیو خلیفہٕ۔ تُہۍ گٔژھِو پٔرِو، اگر تھوڑا بہت تۄہہِ فلسفہ تاریخٕچ تھوڑا تھوڑا آسیو ذہنیت، تۄہہِ تریو پانے فکرِ، اتھ منٛز چھُ قانوٗن فلسفہ تاریخُک۔ بیان کرن وول کُس چھُ؟ امام حسین علیہ۔ امام حسینس اوس دیٖن ونُن، فقہ ؤنۍ زِ ہا، عقٲیِد ؤنۍ زِ ہا، فلسفہ تاریخس اوس کیٛاہ کرُن؟ فلسفہ تاریخ چھا ابن خلدون پٮ۪ٹھ؟ أمِس کیٛاہ اوس اتھ منٛز کرُن؟ أمِس کیٛازِ ٲس سوسایٹی ہٕنٛدۍ سوشل مسلہٕ تُلناوٕنۍ؟ أمِس کیٛاہ اوس؟ یہِ ؤنۍ زِ ہا، نٮ۪ماز چھُوا پران کِنہٕ نہ؟ اگر پران چھُو، صحیح چھُوا پران کِنہٕ نہ؟ چوٗنٛکہِ امام حسینس چھُ اکھ آفٲقی پیغام دیُن۔ یہِ گژھِ ہمیشہِ اَسہِ سارنٕے نظرن تل روزُن۔ أسۍ 21st century ہٕنٛدۍ نفر، ییٚلہِ گۄڈٕنِچہِ دوٚیمہِ سینچری ہُنٛد یا گۄڈٕنِچہِ سینچری ہُنٛد کانٛہہ چیٖز پرو، یہِ گژھِ اَسہِ باسُن، یہِ چھُ وَنان یہِ اَسہِ۔ خوب، یِم چیٖز چھِ، ذِمہٕ دار کم چھِ؟ علماء، صاحب فہم، صاحب شعور نفر۔ یِم شعور قومس چھِ دِوان یُتھ کہِ، ہے، یہِ کربلا اوس پرُن تہٕ وۄنۍ کیازِ اوس مثلاً ڈیوِڈ بیکم پرُن؟ وۄنۍ کیازِ ٲس فلٲنۍ سٕنٛز مثال دِنۍ؟ وۄنۍ کیازِ اوس کانٹ سٕنٛز مثال دِنۍ؟ وۄنۍ کیازِ؟ اتھ کیٛاہ اوس؟ سیوٚد ؤتھۍ زِ ہا، رسول اکرم صلی اللہ علیہ وسلمن فرموو یِتھ کٔنۍ، امیر المومنین فرموو یِتھ کٔنۍ تہٕ کربلا گوٚو یِتھ کٔنۍ۔ مسلہٕ سون چھُ یہِ، میانیو بُزرگوارو، اَسہِ چھُنہٕ کربلا صحیح توٚرمُت فِکرِ۔ کیازِ چھُنہٕ توٚرمُت فِکرِ؟ چوٗنٛکہِ أسۍ چھِ بعضی وقتہٕ افراط تفریطٕکۍ شِکار۔ بعضی چھِ نِوان عقیٖدٕ کربلا، یہِ ہسا چھُ عقٲیدن منٛز۔ یہِ چھُنہٕ عقٲیدن منٛز کِہیٖنۍ، یہِ چھُ تاریٖخی واقعہ، تاریٖخی واقعہ۔ آ، امام یُس اتہِ سون اتہِ چھُ اتھ کربلاہس منٛز، أمۍ سٕنٛز امامت چھِ سانٮ۪ن اصوٗل دیٖنن منٛز، تتھ چھُنہٕ شک کِہیٖنۍ۔ تہٕ امام چھُنہٕ کانٛہہ چیٖز اتھ اتنس کران، نہ چھُ ہاوان معجزے، نہ چھُ سِمپل اکھ چیٖز کران، چھُ یِتھ کٔنۍ اکھ عام انسان سٹریٹجی چھُ تِتھ کٔنۍ بناوان، یِتھ کٔنۍ عام انسان بناوِ۔ مگر علماء، یہِ چھِ ذِمہٕ دٲری علماءن کہِ جامعہ پننِس معاشرس کرن تیُتھ شعوٗر عطا، یِم ہٮ۪کن تجزیہ تحلیٖل کٔرِتھ۔ یُس أسۍ یہِ وَنان چھِ، یِتھ کٔنۍ مےٚ بارہا عرض کوٚر، حالانکہِ یہِ چھُنہٕ امام صادق علیہ السلام سُنٛد قول کینٛہہ، مگر منسوٗب چھِ کران تٔمِس کُن کہِ کُلُّ یومٍ عاشورا و کُلُّ أرضٍ کربلا۔ تُہۍ کِتھ کٔنۍ ہیٚکِو تحلیٖل کٔرِتھ کربلاہَس؟ تُہۍ کُس یزید أنۍوُن آز؟ تُہۍ کُس عمر سعد أنۍوُن آز؟ یہِ چھِو تُہۍ تیٚلہِ کران، ییٚلہِ تُہۍ تاریٖخس تحلیٖل چھِو ہٮ۪کان۔ سۄ تحلیٖل چھو تۄہہِ تاران فِکرِ، پرٛٮ۪تھ دۄہ ہیٚکہِ کربلا ٲسِتھ، پرٛٮ۪تھ جاے ہیٚکہِ کربلا، پرٛٮ۪تھ دۄہ ہیٚکہِ عاشورا ٲسِتھ، پرٛٮ۪تھ جاے ہیٚکہِ کربلا ٲسِتھ۔ کر؟ ییٚلہِ تُہۍ ترٛےٚ ژور علم رلاوان چھِو، پتہٕ چھِو کربلاہس تحلیٖل کران۔ ذہن یَلہٕ ترٛٲیِو۔ خۄدایَن ووٚن، مےٚ کٔرِو اِنکار، کٲفِر گٔژھِو نہٕ کینٛہہ۔ اگر بہٕ تۄہہِ ژھانٛڈُن چھُسو، مےٚ کٔرِو اِنکار، پتہٕ لٔبِو۔ ہنٛگ تہٕ منٛگس پیٖنٛتِس پٮ۪ٹھ گژھٕنۍ کٲفِر، پیٖنٛتِس پٮ۪ٹھ وَنُن، یہِ ہسا مۄکلیو دیٖنہٕ منٛزٕ، یہِ نسا چھُنہٕ دیٖن، یہِ کُس دیٖنا گوٚو؟ یہِ کُس دیٖن گوٚو یُس سوال سۭتۍ ختم گژھِ؟ سون دیٖن چھُ اِنکار پٮ۪ٹھ شروٗع گوٚمُت، تیٚلہِ چھِ أسۍ یقیٖنَس پٮ۪ٹھ وٲتۍمٕتۍ، نَتہٕ ہٮ۪کو نہٕ یقیٖنَس پٮ۪ٹھ أسۍ وٲتِتھ۔ اَسہِ چھَنہٕ کُنہِ جایہِ قرآنَس منٛز لیکھِتھ اصوٗلِ دیٖنَن کٔرِو تقلیٖد، اَسہِ چھُنہٕ کُنہِ جایہِ احادیٖثَن منٛز لیکھِتھ اصوٗلِ دیٖنَن کٔرِو تقلیٖد۔ اصوٗلِ دیٖن یعنی تفکر، آیڈیالوجی، بُنیاد۔ بُنیاد گژھِ آزاد آسٕنۍ، پننہِ اَتھو گژھِ آسٕنۍ بُنیاد بنیمٕژ۔ کُنہِ جایہِ چھُنہٕ آمُت یہِ کرنہٕ کینٛہہ۔ گٔژھِو کٔرِو پرٛژھِو، دٔپِس خۄدا چھُنہٕ، چھُنہٕ، چھُ ضوٚرَتھ کَتھ کُن چھُ؟ ژھٲنٛڈِو، لٔبِوُن، یُس تُہۍ خۄدا لٔبِوُن، پَتہٕ اگر دُنیا تۄہہِ مُخٲلِف گژھِ، تُہۍ پننِس ۂٹِو نہٕ پَتھ کِہیٖنۍ۔ أمِس خۄدایَس پَتہٕ وٕچھِو تُہۍ، یہِ خۄداے کِتھ کٔنۍ ہیٚکہِ حکوٗمت یَتھ دُنیاہَس پٮ۪ٹھ کٔرِتھ، أمِس کم چھِ ییٚتہِ حکوٗمت کران، یہِ نبی کیٛازِ آو، یہِ امام کیٛازِ چھُ ضوٚرَتھ، عدالت کَتھ کِژھ چھِ، معادس کرُن کیٛاہ چھُ۔ ییٚلہِ یہِ تُہۍ پننہِ ذہنہٕ، پننہِ یوٗتاہ تۄہہِ وُسعت چھِ پننہِ ذہنہٕ، ییٚلہِ تۄہہِ یہِ ثٲبت گژھیو، یِژٕے ہن تۄہہِ پتہ لگیو، تُہۍ ٲسِو تتھ پٮ۪ٹھ بالکل فِرم، بالکل فِرم۔ تۄہہِ ہیٚکِو نہٕ کٕہٕنۍ ڈٲلِتھ اَمہِ نِش۔ وۄنۍ ییٚلہِ تۄہہِ وۄزمِس پٮ۪ٹھ روٚٹوٕ، کربلا روٚٹوٕ مسجدن منٛز، امام بارن منٛز، یہِ اصوٗل دیٖن روٚٹوٕ ژاٹہٕ حالہٕ، یا مٲلِس نِش یا کٲنٛسہِ نِش، بُنیاد کَتہِ چھُ؟ آ، یِمن چیٖزن پٮ۪ٹھ اگر سوال گژھِ، یہِ مۄکلہِ۔ تُہۍ ہیٚکِو نہٕ دُبارٕ یہِ تھوٚد تُلِتھ۔ یُس اَسہِ عموٗمی کربلا چھُ، اگر تَتھ پٮ۪ٹھ زٕ سوال گژھن، کربلٲیی مۄکلہِ۔ یُس کربلا امام صادق علیہ الصلوۃ والسلام فرماوان چھُ، یُس کربلا امام رضا علیہ السلام فرماوان چھُ، نا، تَتھ پٮ۪ٹھ ییٖتیٛاہ سوال گژھن، تَمہِ کھۄتہٕ ژٔرۍ چھِ جواب۔ یہِ کیٛاہ چھُ؟ یہِ چھُ علماء شعوٗر دیُن۔ سوال کرنہٕ سۭتۍ مرِ نہٕ کینٛہہ، سوال کرنہٕ سۭتۍ گژھِ نہٕ۔ شرع چھُ عام پانہٕ، ٲسۍ تیٚلہِ ونان، تِم ٲسۍ اَنپَڑ بِچٲرۍ۔ تِمن اوس نہٕ سوال جوابُک قوت، تِمن اوس نہٕ پتہ، تِمن اگر یورٕ علمی کانٛہہ بحث ونان، تِم ہٮ۪کہٕ ہن نہٕ کٔرتھٕے۔ لذا ٲسۍ تِمن ونان، وۄنۍ یوٗتاہ تۄہہِ ووٚنوُ، تُہۍ کٔرِو تِژھٕے۔ مگر خۄدا صٲبَس حوالہٕ، جوان، وٕنکیٚس قوم، پوٚرمُت لیوٚکھمُت، یِمن تہِ وَنو أسۍ، تُہۍ مہٕ کٔرِو کَتھٕے۔ یِمن تہِ وَنو أسۍ، یِمن پرٛژھان نیٚبرٕ کَنہِ سوال، پَتہٕ آسہِ یِمن شرع چھُ عام پَن، زیادٕ بَنہِ نہٕ کَتھ کَرٕنۍ۔ تِم چھِکھ دَپان، یہِ عام پَن تھٲیِو چَندَس منٛز، چَندَس تھٲیِو قُلُف بنٛد تہٕ ؤتھِو تہٕ نیٖرِو۔ اَسہِ چھُنہٕ یہِ عام پَنٕے ضوٚرَتھ۔ یہِ عام پَن کَتہِ واتنایہِ جنتَس؟ یہِ عام پَن کِتھ کٔنۍ بَچاونایہِ اَسہِ جہنم کہِ؟ نہ، یہِ پانَے عام چھُ تہٕ اَسہِ کیٛاہ کَرِ؟ لہذا یِم چیٖز چھِنہٕ کینٛہہ۔ شعوٗر بَڑٲیِو تُہۍ تھوٚد۔ تُہۍ گٔژھِو امام حسینَس برونٛٹھ کَنہِ پرٛژھِو سوال۔ امام حسینَس برونٛٹھ کَنہِ پرٛژھِو سوال۔ تُہۍ وٕچھِو امام حسین دیٖنا جواب۔ تُہۍ گٔژھِو اَتھ کربلہٕچہِ دانش گاہ منٛز، گٔژھِو بِہِو، پٔرِو کیٛاہ چھُ پَرُن۔ تُہۍ وٕچھِو تَتہِ چھِنا تمام سبجکٹ یِوان پَرناونہٕ۔ کھوژُن کیٛازِ؟ اَسہِ چھُ سمجھُن کربلا اَمہِ خٲطرٕ کہِ ییٚمہِ ساتہٕ میانہِ زندگی منٛز کربلا گژھِ، بہٕ گژھٕ امام حسینس سۭتۍ آسُن، عمر سعدس سۭتۍ نہٕ کینٛہہ۔ مےٚ چھُ یہِ تھاوُن۔ اَمہِ خٲطرٕ چھُ مےٚ ضروٗری اَتھ کربلا سٹڈی کَرٕنۍ۔ ییٚمہِ ساتہٕ مےٚ یہِ سٹڈی کٔر، مےٚ وۄتھن سوال، یِمن سوالن گژھِ مےٚ جواب آسُن۔ اگر ژےٚ چھُے وَن کربلا، چھُے نہٕ وَتھ نیر، دَپ مےٚ چھُنہٕ پَیی۔ کربلا چھُنہٕ تِمن عٲمۍ تُجن پٮ۪ٹھ کھڑا کینٛہہ۔ ییٚتہِ گوٚو دُنیا۔ کربلا گوٚو 61 منٛز، آز گوٚو 1440، تَتہِ پٮ۪ٹھ آز تام تمام دُنیا لوٚگ کربلا مِٹاونہِ۔ مِٹیووا؟ اگر یہِ سون ہیوٗ کربلا آسہِ، آسہِ ہا تیٚلے مۄکلیومُت۔ یہِ چھُنہٕ، سانیو ائمو چھِنہٕ تِم کلام کٔرمٕتۍ یِم بالکل آبہٕ کی آسان۔ نہ، یِہوٚے خطبہ مِنا۔ خطبہ مِنا چھُ تَمہِ وقتہٕ کٮ۪ن حُکُمرانن خلاف بغاوتُک اعلان۔ کیازِ امام حسین علیہ السلام چھُ پننہِ سوسایٹی ہٕنٛز پکچر تراوان برونٛٹھ کنہِ، پتہٕ چھُ یہِ تہِ ونان کم چھِ اتھ ذمہٕ دار، کم چھِ ذمہٕ دار۔ چونکہ پانہٕ چھنہٕ وٕچھمٕژ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز سۄ جماعت، پانہٕ چھُنہٕ سۄ اُمت وٕچھمٕژ، پتہٕ چھنہٕ بوٗزمٕژ پننِس بابس امیر المومنین علیہ الصلوۃ والسلام کہِ کۭژاہ محنت کٔر رسول اللہ صلی اللہ علیہ وسلمن، کوٚت پٮ۪ٹھ واتنوو، کِتھ کٔنۍ کوٚر، مدیٖنہٕ کِتھ کٔنۍ بنوو۔ تِمن لُکن چھِ پیغمبر امام حسین علیہ السلامن وٕچھمٕتۍ تِم برونٛٹھ کنہِ، یِم ووٚنُکھ نۄم چھِ معجزے پیغمبر۔ تِم لُکھ چھِ وٕچھمٕتۍ۔ پتہٕ چھِ تِم لُکھ تہِ وٕچھان یِم 58 ہجری منٛز پکان چھِ۔ یہِ چھُ بہتریٖن ہٮ۪کان اینالایز کٔرِتھ۔ پتہٕ چھُ سۭتۍ ونان ذمہٕ دار کم چھِ۔ یہِ چھُ سۭتۍ ونان ذمہٕ دار کم چھِ۔ یہِ چھُنہٕ یِتھ کٔنۍ ہنٛگہٕ تہٕ منٛگہٕ ونان کینٛہہ۔ قوم ہسا مۄکلیو، اُمتِ پیغمبر ہسا گٔے ختم، وۄنۍ سا روٗد نہٕ، مےٚ تہِ چھُنہٕ پرزناوان وۄنۍ کانٛہہ۔ یا ابا عبداللہ کیٛازِ؟ عذاب ہسا بیٚیہِ کیٛاہ۔ نہ، یِژھ کتھ چھنہٕ امام حسین کران۔ امام حسین چھُ خطبس منٛز اکہِ اکہِ تاران فکرِ کہِ یہِ اگر قوم اتھ حالتس منٛز ووت، ذمہٕ دار شخص کم چھِ؟ کاش تِمو آسہِ ہا تِژھ عمل کٔرمٕژ یِژھ تِمن نِش توقع ٲس۔ آز آسہِ ہا قوم خبر کتہِ، آز آسہِ ہا امت پیغمبر، آز کرِ ہا نہٕ امام حسین مناہس منٛز یہِ جلسہٕ، آز بُلاوِ ہا نہٕ امام حسین لُکن، یِمن علماہن، پتہٕ بیہنایکھ، پتہٕ تارِہکھ فکرِ تۄہہِ کیٛاہ دٔلیٖل، بلکہِ آز ہایہِ ہا سُہ بدل کانٛہہ وتھ، آز ونہِ ہا سُہ بدل کانٛہہ وتھ۔ فی کل بلد منہم علی منبر خطیب۔ اُمید ٲس قومس تُہۍ ؤنِو، اُمید ٲس قومس تُہۍ علماء دِیِو تھیوری، اُمید ٲس قومس تُہۍ دِیِو نظریہ، لُکھ پکن اتھ نظریہس پٮ۪ٹھ۔ تُہۍ ترٲوُکھ پنٕنۍ شٲگِرد، تِم ہاون لُکن وتھ۔ تۄہہِ کوٚروٕ نہٕ کینٛہہ، نۄمو رچہِ سیٖٹہٕ، نۄمو رٔٹۍ مقام، نۄمو رٔٹۍ پوسٹ، یِمو رٔٹۍ یونیورسٹی تُہنٛز، یِمو رٔٹۍ کالج تُہُنٛد، یِمو روٚٹ سورُے تُہُنٛد۔ یُتُے یوت نہٕ کینٛہہ، اکھ چھِ پانہٕ، بیٚیہِ چھِکھ پرٛٮ۪تھ کُنہِ شہرس منٛز تھٲمٕتۍ سپوکس پٔرسن۔ خطیب یعنی سپوکس مین۔ یہِ چھِ تِہِنٛدۍ پرٛٮ۪تھ کُنہِ شہرس منٛز تِہِنٛدۍ خطیب، یِمو یہِ زٔمیٖن روٚنٛدمٕژ چھُ، یِمو یہِ زٔمیٖن روٚنٛد، تِمن چھُنہٕ کٕہٕنۍ تہِ وَنان، تُہۍ کیٛاہ وَنان؟ تُہۍ اگر پَران چھُو، تُہۍ کیٛاہ پَران؟ تُہۍ کَتھ نظریَس منٛز؟ تۄہہِ کیٛاہ أسۍ سَمجھمٕتۍ؟ گُپن؟ نعوذ باللہ۔ اَسہِ چھُنہ تَران کِہیٖنۍ فِکرِ۔ تُہۍ کیٛاہ وَنان؟ امام حسین علیہ السلام فرماوان، تِمو چھِ ترٛٲومٕتۍ خطیب، یِمن اَتھٕ چھِ یَلہٕ، تِمن چھُنہٕ اورٕ سوال کران۔ اَدٕ گٔے بیٖٹھۍ، اللہم صلی علی محمد و آل محمد، ؤتھۍ تہٕ درٛاے۔ أسۍ چھِ کیٛاہ؟ مثل بہائم، مثل کالانعام بل ہم اضل۔ ٹھیٖک، تِمن چھُنہٕ وٕچھان کٕہٕنۍ، نہ چھُ تِمن کانٛہہ آسان۔ لُکھ چھِ بنٛدٕ بنیمٕتۍ تِہِنٛدۍ، تِمن چھنہٕ کٕہٕنۍ تہِ قۄدرت پانس کران دفاع، کیازِ سۄ قۄدرت چھِ تِمن تِمو نِمٕژ۔ سۄ قۄدرت چھِ تِمو، یِتھ کٔنۍ علماء چھِ فرماوان، ساروی کھۄتہٕ بوٚڑ خطرناک چیٖز یُس چھُ، سُہ چھُ ییٚلہِ فِکرِ پٮ۪ٹھ وار گژھِ۔ فِکرِ پٮ۪ٹھ ییٚلہِ وار گژھِ کہِ پتہٕ آسہِ یہِ فِکر کٲنٛسہِ ہٕنٛدِس اَتھس منٛز آمٕژ، یہِ چھُ أمِس تمام دِفٲعی سسٹم کران ناکارٕ۔ کیٛازِ سُہ ہیٚکہِ أمِس فِکری مُقابلہٕ کٔرِتھ، ییٚمہِ ساتہٕ أمِس فِکری تھٲوٕن، یہِ ہیٚکہِ نہٕ پتہٕ واپس کٔرِتھ کینٛہہ۔ امام حسین چھُ فرماوان، یِمو چھِ تمام مملکت اسلامیس منٛز پنٕنۍ سپوکس مین تھٲومٕتۍ، تِم چھِ تی ونان، یہِ یِم ونناوان چھِکھ۔ لُکن چھُکھ تیوٗت کٔرمٕتۍ تِم بنٛدٕ بنٲومٕتۍ کہِ تِم چھِنہٕ ہٮ۪کان کتھ تہِ کٔرِتھ، تِمن چھُنہٕ کٕہٕنۍ دِفاعُک کانٛہہ چیٖزا، مظلوٗم بنیمٕتۍ۔ یِموٕے منٛز چھِ تِم تِم ڈکٹیٹر، تِم تِم کیٖنہٕ توٗز، تِم تِم بدخواہ حٲکِم بنیمٕتۍ کہِ تِمن نِش نہ کانٛہہ بوٚڑ چھُ، نہ کانٛہہ لۄکُٹ چھُ۔ ظُلم چھُ پرٛٮ۪تھ طرفہٕ گژھان۔ یعنی خطیب تہِ چھِ، حٲکِم تہِ چھِ، تھیوری ونن وٲلۍ تہِ چھِ تِہنٛدی، یہِ تھیوری اپلاے کرن وٲلۍ، یہِ تہِ چھِ تِہنٛدی۔ تہٕ امان چھُ تتھ قومس یتھ منٛز یِژھ حالت گژھِ، کیازِ قوم چھُ وٕچھان، یِمن چھُنہٕ فِکرِ تران کِہیٖنۍ۔ قومس منٛز چھُ بدلاو ضوٚرتھ۔ بدلاو کِتھ کٔنۍ؟ تتھ چھُ اکوے چانس، ییٚلہِ قومٕچ فِکر بدلہِ۔ ییٚمہِ ساتہٕ فِکر بدلے، سورُے چھُ پانے۔ ییٚمہِ ساتہٕ فِکر تِژھٕے روٗز، اگر خبر کیٛاہ تہِ ظٲہِر بدلہِ، أنٛدرٕ چھُنہٕ بدلان کِہیٖنۍ۔ تہٕ یِم تہِ کُنہِ قومٕکۍ دُشمن بنان چھِ، تِمن چھُ بہتریٖن ہتھیار آسان فِکرِ پٮ۪ٹھ یِہنٛدِس کنٹرول کرنس۔ یِتھ کٔنۍ آز تُہۍ وٕچھان چھِو، میٖڈیا کہِ ذٔریعہٕ، ہُم ذٔریعہٕ، یِم ذٔریعہٕ، یِم ذٔریعہٕ، مُختٔلِف قٕسمٕکۍ اکھ واضح چیٖز تہِ اگر اَسہِ نِش آسہِ، میٖڈیا چھُ تِتھ کٔنۍ پیش کران کہِ بٲے بارَن زٕ چھِ لڑان أکسٕے چیٖزَس پٮ۪ٹھ۔ ہُہ چھُ وَنان یہِ چھُ یِتھ کٔنۍ، یہِ چھُ وَنان یِتھ کٔنۍ چھُنہٕ یِتھ کٔنۍ، کیٛازِ اثر چھُ آسان۔ حتیٰ کہِ اوٚت پٮ۪ٹھ اگر تُہۍ کُنہِ جایہِ کانٛہہ واقعہ گژھِ، تُہۍ ٲسِو تَتھ واقعہٕ جایہِ، بہٕ آسہٕ گَرِ۔ ییٚلہِ تُہۍ وٕچھِتھ یِیِو، تُہۍ ؤنِو مےٚ، چوٗنٛکہِ مےٚ چھُ بوٗزمُت میٖڈیاہَس پٮ۪ٹھ، بہٕ کَرٕ نہٕ تۄہہِ پٮ۪ٹھ بھروسہٕ کِہیٖنۍ۔ بہٕ دَپہٕ، نہ، ژےٚ آسی نہٕ آمُت اَتھِ صحیح کینٛہہ۔ مےٚ بوٗز خبرِ منٛز، تَتھ منٛز ووٚنُکھ بدل چیٖز۔ یہِ کَمیُک اثر چھُ؟ أسۍ چھِ گَرَن منٛز اَژان، گَرَن منٛز کیٛاہ چھِ أسۍ وٕچھان؟ أسۍ چھِ نٮ۪بَر نیران، أسۍ کَمیُک اثر چھِ وٕچھان؟ مجلسن ہُنٛد۔ تۄہہِ چھُو وُچھمُت کُنہِ جایہِ اثرا؟ کمیُک اثر؟ سٲنۍ گرِکۍ بٲژ، سٲنۍ گرِکۍ شُرۍ، کورِ، لڑکہٕ، ماجہِ، بیٚنہِ، یِمن کُہُنٛد اثر؟ امام حسین کیٛاہ وَنان؟ یِمو چھُ میٖڈیا تہِ روٚٹمُت اَتھس کٮ۪تھ، یِمو چھِ کٲم کرن وٲلۍ تہِ رٔٹمٕتۍ اَتھس کٮ۪تھ۔ یِم چھِ تی تۄہہِ ہاوان، یہِ یِمن پانس ہاوُن، یِم چھِ تی ونناوان، یہِ یِمن پانس ضروٗرت۔ نتیٖجہٕ چھُ، تُہۍ چھِو مظلوٗم، تُہۍ چھِو مظلوٗم۔ کڑِ کُس امہِ منٛزٕ؟ یِم علماء۔ کوٚر کمو؟ ییٚلہِ علماء بنے یِہنٛدۍ پیروکار۔ قوم چھُ گژھان تِتھ کٔنۍ خراب۔ تہٕ یہِ چھُ أسۍ وٕنکیٚس، مےٚ چھُ باسان، اگر تُہۍ انشاءاللہ، اگر فرصت تۄہہِ کُنہِ دۄہ میٖج، پتہٕ اتھ خطبس تُہۍ تھوڑا بہت گرد تُلِوُس، ورق ورق پھِرِو، تہٕ چھُ اتھ انگلش پٲٹھۍ تہِ چھُس ترجم، اردو پٲٹھۍ تہِ چھُس ترجم، حتیٰ کہِ ممکن چھُ شاید اردو پٲٹھۍ ما آسہِ تھوڑا اتھ تشریح تہِ کینٛہہ زیادٕ پہمتھ۔ سُہ پٔرِو بڑٕ آرام سان، یعنی ییٚمہِ ساتہٕ پٔرِو، بحث چھُنہٕ کرُن اتھ پٮ۪ٹھ، کٕہٕنۍ بحث نہٕ۔ پرُن چھُ، بس چھِ ترٛاوٕنۍ پننِس معاشرس کُن نظر، پننِس پانس کُن چھِ ترٛاوٕنۍ نظر۔ تُہۍ وٕچھِو کہِ امام حسین علیہ الصلوۃ والسلام یِم چھِ، تِم آسن کٲشرٮ۪ن لُکن مُخٲطِب کٔرِتھ یہِ کتھ ونان۔ یہِ باسہِ بالکل یہِ چھُ ونان اَسہِ کٲشرٮ۪ن۔ باقین مُلکن باسہِ یہِ چھُ ونان اَسہِ بالکل آرام سان، زن آسہِ سید الشہداء علیہ السلام برونٛٹھ کنہِ کٲشِر پٲٹھۍ اَسہِ سۭتۍ کتھ کران، تِتھے کٔنۍ چھُ یہِ باسان۔ پٔرِو یِم چیٖز، پٔرِو، نۄقصان گژھِ نہٕ کِہیٖنۍ۔ یِمو چیٖز پرنہٕ سۭتۍ گژھِ نہٕ نۄقصان۔ یہِ چھُ اَسہِ واریاہ چیٖز برونٛٹھ کنہِ ترٛاوان تہٕ واریاہ چیٖز چھِ ہضم گژھٕنۍ گژھان پتہٕ آسان، واریاہ چیٖز قبوٗل کرٕنۍ چھِ گژھان آسان۔ یُس مےٚ گۄڈٕ پٮ۪ٹھ عرض کوٚر کہِ امام حسین علیہ الصلوۃ والسلام چھُ درٛامُت یہِ ؤنِتھ کہِ انما خرجت لطلب الاصلاح فی امت جدی، بہٕ ہسا درٛاس اصلاح کرنہِ پننِس بٔڈِ باب سٕنٛدِ اُمت۔ اصلاح یعنی یِہوٚے اصلاح۔ بہٕ ونو تۄہہِ، یعنی امام حسین علیہ السلام چھُ فرمان، بہٕ ونو تۄہہِ تُہُنٛد قوم کِتھ کٔنۍ چھُ فسادس منٛز مبتلا گوٚمُت، کم عٲمِل چھِ فسادٕکۍ، تِمو کمو چھُ یہِ فساد اوٚنمُت، تُہۍ کٔرِو پتہٕ تِمن نِش ہراس۔ امہِ سۭتۍ کیٛاہ میلیو تۄہہِ؟ امہِ سۭتۍ میلیو تۄہہِ اکھ بینِش، اکھ نظر کہِ دلیٖل کیٛاہ چھِ۔ پتہٕ چھُ کران دعا، پروردگارا، ژٕ چھُکھ زانان، ژٕ چھُکھ زانان بہٕ یہِ کران چھُس، بہٕ یہِ کران چھُس۔ شاید ما گژھِ کٲنٛسہِ یہِ راے کہِ امام حسین چھُ ژھانڈان دُنیٲوی اقتدار، کٲنٛسہِ ما گژھِ راے کہِ امام حسین تھووُکھ پتھ کُن تہٕ وۄنۍ چھِ أمِس کُرسی ضوٚرتھ۔ نہ، ژٕ چھُکھ زانان، ژےٚ چھی علم، کیٛازِ ژٕ چھُکھ أنٛدرٕ تہِ زانان، نیٚبرٕ تہِ زانان۔ بہٕ چھُس نہٕ یِمو چیٖزو خٲطرٕ درٛامُت کینٛہہ، بلکہِ بہٕ چھُس درٛامُت ییٚلہِ مےٚ وٕچھِ پننِس بٔڈِ باب سٕنٛدِ دیٖنٕچہِ علمہٕ پتھر پیٚمژٕ، اقدارِ اسلام وٕچھِم پامال گژھان۔ چوٗنٛکہِ وٲرِث چھُس، رسوٗلِ خۄداے سُنٛد چھُس وٲرِث، یہِ چیٖز ہیوٚکُم نہٕ برداشت کٔرِتھ۔ علم چھُم سُہ یُس بٔڈِ بابن عطا کوٚرمُت چھُم، تٔمۍ دیُتُم نہٕ اجازت ژھۄپہٕ کرنس کِہیٖنۍ۔ مےٚ کٔر کٲم، مےٚ أنۍ تِم نفر برونٛٹھ کنہِ، یِم بٲعث بنے یہِ کٲم، یہِ خرٲبیچ۔ مےٚ أنۍ تِمے، بہٕ چھُس تِمن یہِ چانہِ خٲطرٕ، پروردگارا، چانہِ خٲطرٕ تِمن یہِ ونان، تاکہِ اگر سمجھن، یتھ قومس بنہِ کینٛہہ، یتھ اُمتس بنہِ کانٛہہ علاج، اگر سمجھن۔ بیٚیہِ چھُ تِمن ونان، تُہۍ کٔرِو، مےٚ چھِ اُمید، تۄہہِ نِش چھِ مےٚ اُمید، تُہۍ رٔٹِو نہٕ پانسٕے نِش یہِ، بلکہِ ییٚلہِ پننٮ۪ن پننٮ۪ن علاقن گٔژھِو، تِمن علاقن منٛز یِم تہِ اتھ لایق آسن، تِمن ؤنِو، تِمن ؤنِو تُہنٛز دلیٖل کیٛاہ چھِ۔ یُتھُے تِمن فکرِ ترِ، تِم ژھانڈن اتھ دٲدِس علاج۔ تِم ژھانڈن اتھ دٲدِس علاج۔ بہتریٖن ڈاکٹر چھُ سُہ یُس دٲدِس اصل ڈایگنوز کرِ، پتہٕ چھُس ونان تتھ علاج کیٛاہ چھُ۔ تہٕ حقیٖقت تہِ چھِ یِہوٚے۔ اَسہِ چھُ اِمام، یِم سٲنۍ چھِ یِم اِمام، یِتھ کٔنۍ علماء اَسہِ، خۄدا تھٲیِن یِمن سلامت، فرماوان چھِ کہِ یِم چھِنہٕ اَسہِ اِمام فقط قیامت پتٕکۍ، یِم چھِ اَسہِ اِمام دُنیہٕکۍ۔ یِم گژھن سٲنۍ زندگی بناوٕنۍ، یِم گژھن سٲنۍ زندگی سُدھارٕنۍ، یِم گژھن تِژھ اَسہِ زندگی کرناوٕنۍ یۄس زندگی اَسہِ بکار لگہِ پگاہ روزِ قیامت۔ تِژھ گژھن نہٕ زندگی کرناوٕنۍ کہِ ہم گژھِ زندگی تہِ خراب، اَم گژھِ پگاہ ٲخرت تہِ خراب۔ تہٕ امام حسین علیہ الصلوۃ والسلام بحیثیت امام، بحیثیت حجت خدا، أمِس پٮ۪ٹھ چھُ فرض، اگر یہِ کُنہِ جایہِ کینٛہہ وٕچھان چھِ کہِ کینٛہہ خرٲبی چھِ گژھان، یہِ وَنہِ اَسہِ۔ تہٕ تاریٖخَس منٛز چھِ یِم کلمات موٗجوٗد۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، بہٕ کرٕ آز تہِ، سخنانِ امام حسین مدینہ سے کربلا تک۔ یہِ بنیو تۄہہِ ییٚتی کِتاب، گرٛیٖن کلرٕچ چھِ یہِ کِتاب، وۄزُل چھُس ترٛٲوِتھ خوٗنُک ہیوٗ۔ یہِ پٔرۍزیو، اَتھ چھُ اُردو پٲٹھۍ ترجمہٕ، یہِ پٔرۍزیو۔ اکھ، بیٚیہِ پٔرۍزیو ڈاکٹر شریعتیَن چھُ اکھ مقالہٕ اکھ، فلسفہ تاریخ، یہِ چھُ اکھ مقالہٕ تٔمۍ سُنٛد۔ بیٛاکھ آرٹِکل چھُ تٔمِس، تاریخ بینشِ شیعہ از تاریخ، یعنی شیعہ کِتھ کٔنۍ چھِ تاریخس وٕچھان، یہِ پٔرۍزیو۔ تٔمۍ سٕنٛز کِتاب چھِ اکھ حسین وارث آدم، تتھ منٛز چھِ یِم سٲری۔ شہید مرتضیٰ مطہری سٕنٛز، مےٚ چھُنہٕ باسان تتھ آسہِ ترجمہٕ گوٚمُت، ترٛےٚ جلد چھِ تٔمۍ سٕنٛز کِتاب فلسفہ تاریخ۔ اگر کانٛہہ انٹرسٹڈ اتھ منٛز چھُ، پٔرۍزیو۔ آیت اللہ مصباح یزدی سٕنٛز چھِ جامع و تاریخ، یہِ پٔرۍزیو۔ شہید باقر الصدر سُنٛد چھُ سنن التاریخ فی القرآن، یہِ چھُ شاید ترجمہٕ تہِ گوٚمُت، سنت ہائے الہی در قرآن اوس یہِ پٔرشن پٲٹھۍ۔ یِم اگر بننو، یِم پٔرۍزیو، یِم پٔرۍزیو، اصٕل پٲٹھۍ پٔرۍزیو۔ پتہٕ وٕچھزیو یِم تۄہہِ أنٛدۍ پٔتۍ واقعات گژھان چھِ، تُہۍ ہیٚکِو یِمن بہتریٖن پٲٹھۍ تحلیٖل شرارتہٕ روٚستُے، کُنہِ پریشرٕ روٚستُے۔ اَڑٮ۪ن چھُ کھسان شرارت گژھان، "ہے، یہِ کِتھ کٔنۍ گوٚو، یہِ کیٛازِ گوٚو؟" نہ، ییٚلہِ یِم چیٖز چھِ پران، پتہٕ چھُنہٕ یِم شرارت ورارت کھسان کینٛہہ۔ پتہٕ چھُ تران فِکرِ تاریٖخ کیٛاہ گٔے، تاریٖخ کِتھ کٔنۍ چھِ، تاریٖخٕکۍ واقعات کِتھ کٔنۍ چھِ گژھان، یِم کیٛازِ چھِ بیٚیہِ تہٕ بیٚیہِ پھِرِتھ یِوان۔ اگر یِمن انشاءاللہ، یا چھُ اتھ منٛز، انٹرنیٹس پٮ۪ٹھ چھِ واریاہ مقالہٕ یِمن موضوعاتن پٮ۪ٹھ، فلسفہ تاریخ ہو یِم چیٖزا۔ اگر سٔرٕچ، اگر تۄہہِ خۄدایَن وقت دیُتوُ، مثلاً فیس بُک تہٕ اَمہِ نٮ۪بر کینٛژھا کرنس، تہٕ سُہ وقت کٔرۍزیو صرف یِمنٕے منٛز۔ آرٹِکل چھِ اصٕل، ریسرچ آرٹِکل چھِ یِمن پٮ۪ٹھ، پٔرۍزیو۔ تہٕ فٲیدٕ چھُ کہِ تُہۍ ہیٚکِو یہِ سورُے چیٖز، تُہۍ ہیٚکِو کربلاہَس بہتریٖن پٲٹھۍ تحلیٖل کٔرِتھ۔ بیٚیہِ چھُو تۄہہِ پَنٕنۍ علم، تُہۍ چھِو مُختٔلِف فیکلٹیَن منٛز پَران، سُہ علم تہِ دِیو تۄہہِ مدد کربلا سمجھنس تہٕ بہتر سمجھنس۔ بہٕ وَنہٕ نہٕ تۄہہِ چھُو نہٕ کربلا سمجھمُت، البتہ یہِ وَنہٕ بہٕ بہتر سمجھنس، تہٕ سُہ کربلا بَنیو تۄہہِ انشاءاللہ پانس خٲطرٕ اکھ، یَتھ أسۍ وَنو، مشعلِ راہ، لائحہ عمل، یا رہنما تُہُنٛد، یُس تۄہہِ برونٛٹھ کُن انشاءاللہ پکنایو۔ تہٕ خۄدا دِیِن اَسہِ تہِ توفیٖق وننس، تۄہہِ تہِ دِیِن توفیٖق عمل کرنس۔ تہٕ انشاءاللہ یہِ محرم کٔرِن سانہِ خٲطرٕ تیُتھ نصیٖب کہِ أسۍ گژھو در خیمہ ابا عبداللہ الحسین آسٕنۍ انشاءاللہ۔ کیازِ یہِ انقلاب یُس اَسہِ نِش ووت، ییٚمِچ أسۍ وٕنکیٚس یاد کران چھِ، یُس أسۍ وٕنکیٚس اکھ أکِس وَنان چھِ، یہِ چھُ اکھ عظیٖم انقلاب۔ اَتھ منٛز چھُنہٕ درسٕے یوت کینٛہہ، اَتھ منٛز چھَنہٕ فقط کِتابَے یاژٕ، اَتھ منٛز چھِنہٕ فقط نظریاتٕے یٲتۍ کِہیٖنۍ۔ یہِ نظریہ، یہِ درس، یہِ پیغام اَسہِ تانۍ واتناونہٕ خٲطرٕ تہٕ یہِ اِنسٲنیت بچاونُک اکھ انقلاب برپا کرنہٕ خٲطرٕ، اَتھ منٛز چھُ اوٚش ہورمُت رسوٗلِ خۄدایَن۔ یہِ چھُ اَتھ ارزش دِوان، یہِ چھُ اَتھ قۭمت دِوان کہِ امام حسین علیہ السلام چھُنہٕ کُنہِ کلاسَس منٛز بیوٗٹھمُت، پَتہٕ چھُنہٕ درس دیُتمُت۔ امام حسین چھُنہٕ کُنہِ یونیورسٹی منٛز گوٚمُت، پَتہٕ چھِنہٕ کلاس کنڈکٹ کٔرمٕتۍ، تَتہِ چھُ بیوٗٹھمُت، أنۍمٕتۍ چھِن سٹوٗڈنٹ، تِمن چھُ یہِ درس دِوان۔ نہ، یہِ چھَنہٕ سۄ کَتھ کینٛہہ، بلکہِ امام حسین چھُ یہِ سبق ہیٚچھناونہِ کربلا گوٚمُت۔ یہِ چھِ بٔڑ ذِمہٕ دٲری اَسہِ پٮ۪ٹھ۔ یہِ چھُنہٕ یہِ کُٹھِس منٛز لیوٗکھمُت سبق، بلکہِ یہِ چھُ عملاً کوٚرمُت، ییٚمِچ محافظت اَسہِ کَرٕنۍ چھےٚ۔ أسۍ چھِ آمٕتۍ یَتھ دُنیاہَس منٛز یہِ وعدٕ کٔرِتھ کہِ یا ابا عبداللہ، تۄہہِ کوٚروٕ پَنٕنۍ کٲم، تُہۍ درٛایِو، تۄہہِ کٔروٕ پَنٕنۍ کٲم، تُہۍ درٛایِو۔ أسۍ یِم چھِ، أسۍ چھِ وعدٕ تۄہہِ سۭتۍ کَران، أسۍ کَرو یہِ مکتب حفظ، بیٚیہِ واتناوو آیندٕ نسلن تام۔ تِتھَے کٔنۍ یِتھ کٔنۍ اَسہِ تام ووت، بلکہِ تَمہِ کھۄتہٕ بہتر۔ اَتھ مکتبس منٛز چھُ خوٗن تہِ، اَتھ مکتبس منٛز چھُ درس تہِ، اَتھ مکتبس منٛز چھِ کِتاب تہِ، اَتھ مکتبس منٛز چھِ مظلوٗمیت تہِ، اَتھ مکتبس منٛز چھُ اعلیٰ تریٖن پیغام، اَتھ مکتبس منٛز چھِ پست تریٖن چیٖز تہِ ہاوان۔ اِنسان سُنٛد عروٗج تہِ چھِ ہاوان، اِنسان سُنٛد افوٗل تہِ چھِ ہاوان۔ یعنی یِتھ کٔنۍ چھِ تاران فِکرِ، ییٚمۍ کٲنٛسہِ مکتبِ سید الشہداء قبوٗل کوٚر، سُہ چھُ عروٗجس واتان۔ ییٚمۍ أکۍ مکتبِ سید الشہداء ترٛوو یا گِنٛدُن یا سہل زونُن، سُہ چھُ ذلیل و خوار گژھان۔ سُہ کُنہِ تہِ مقامس پٮ۪ٹھ ٲسۍتن، سُہ کُس تہِ ٲسۍتن۔ کیازِ امام حسینن کوٚر کربلاہس منٛز اکھ عجیٖب غریٖب چیٖز اکھ۔ شناخت شدہ افراد، یِمن عزت آبروٗ اوس تتھ اُمتس منٛز، بُتھ دیُن لایق تھٲیِن نہٕ کٲنٛسہِ۔ یِم نہٕ کِہیٖنۍ ٲسۍ، تِم کھٲلِن آسمانن۔ أسۍ نسل بعد از عاشورہ، یِم عاشورہ پتہٕ آے، اَسہِ تہِ چھُ یی، اگر اَسہِ توٚگ امام حسینُن مکتب رٹُن، اگر اَسہِ توٚگ امام حسینُن مکتب حفظ کرُن، اگر اَسہِ توٚگ امام حسینُن مکتب سمجھُن، سون ناو آسہِ سید الشہداء سۭتۍ۔ اگر نعوذ باللہ، اگر نعوذ باللہ ہیوٚر بۄن کینٛہہ گوٚو، أسۍ کُس تہِ آسو، أسۍ کُس تہِ آسو، کربلٕچ خاک بیٚیہِ اَسہِ پٮ۪ٹھ، تھوٚدُے وۄتھو۔ لہذا چھُ یہِ بڑٕ۔ تہٕ انشاءاللہ أسۍ چھِ یِم عزادٲری ہٕنٛز مجلس کران، أسۍ چھِ یِم جلسہٕ جلوٗس کران، أسۍ چھِ ہمیشہِ اَتھ ہل من ناصر ینصرنی کِس صداہَس پٮ۪ٹھ لبیک کران۔ اَسہِ چھَنہٕ اَمہِ وغٲر نیتھا آسان کِہیٖنۍ۔ أسۍ چھِ یِوان أکۍ سٕنٛز مجلس بوزنہِ، بیٚیہِ سٕنٛز مجلس بوزنہِ، مرثی بوزنہِ۔ اَسہِ تَرِ نا نوٚو کینٛہہ فِکرِ اَمہِ مکتب منٛز، یہِ نہٕ اَسہِ وٕنیُک تام فِکرِ۔ یہِ چھُ اَمہِ خٲطرٕ کہِ یہِ چیٖز بَنہِ بٲعث کہِ بہٕ کَرٕ اَتھ مکتبَس پٮ۪ٹھ عمل۔ بیٚیہِ چھُنہٕ کٕہٕنۍ چھُنہٕ کُنہِ جایہِ مرثیَن گژھان یا مجلسَن گژھان، نعوذ باللہ، کہِ گِنٛدنہِ یا یِم چیٖز کَرنہِ۔ نہ، سٲری چھِ گژھان، أسۍ پرزٕناوہو أمِس مظلوٗمِ کربلا سُنٛد مکتب چھُ کیٛاہ۔ سٲری چھِ اَمے گژھان۔ خۄدا دِیِن اَسہِ توفیٖق یہِ سمجھنَس۔ کیازِ مظلوٗمیت امام حسین چھَنہٕ یِژٕے یٲژ کہِ امام حسین آو مظلوٗم شہیٖد کرنہٕ، یِژٕے مظلوٗمیت چھَنہٕ۔ مظلوٗمیت چھِ یہِ کہِ امام حسینُن مکتب آو واریاہس کالس مظلوٗم تھاونہٕ۔ حتیٰ وُنیُک تام، وُنہِ تہِ چھِ کوٗشِش گژھان کہِ یہِ مکتب گژھِ نہٕ صحیح سمجھِنۍ کینٛہہ، یہِ مکتب گژھِ نہٕ صحیح سمجھِنۍ۔ کیازِ عاشوٗرٕ کٮ۪ن لُکن چھِ سٲری کھۄژان۔ یِم عاشوٗرٕکۍ دۄہ، یۄس سۄ جماعتھا سید الشہداء سۭتۍ درٛاے، سۄ چھِ تمام تِمن اِنسٲنیت کٮ۪ن دُشمنن خطرٕ آسان۔ تُہۍ ہیٚکِو نہٕ یہِ، 72 نفرو کُس کار کوٚر؟ 72 نفرو کوٚر سُہ کار، 32,000 پوٗش نہٕ کِہیٖنۍ۔ 72 نفرو کوٚر عجیٖب غریٖب۔ تہٕ أسۍ یہِ لۄکٕٹ جماعت چھِ کران کُنہِ جایہِ مرثی، کُنہِ جایہِ مثلاً مجلس، کُنہِ جایہِ چھُو تُہۍ نیران دٲیرن منٛز، فقط یِہوٚے کہِ انشاءاللہ أسۍ تہِ بنو تِمن 72 ہی۔ وقتٕچ یزیدیت، وقتُک یزید، وقتُک عمر سعد، سُہ کَرون أسۍ رسوا، بیٚیہِ کَرون پسپا۔ سٲنۍ کوٗشِش چھِ یہِ۔ مگر یِتھ کٔنۍ عرض کوٚرُم کہِ یُس یہِ مکتب چھُ، یہِ چھُنہٕ فقط یُتُے یوت کینٛہہ۔ یا یِتھ کٔنۍ کَرٕ بہٕ عرض۔ مکتب حسینٕکۍ پھل، روزِ عاشوٗرُک پھل یُس چھُ، یا بہتریٖن پٲٹھۍ وَنو، یُس لقبٕے چھُ، یُس شریٖک امام حسینس چھُ، یُس شریٖک پرٛٮ۪تھ چیٖزس امام حسینس چھُ، سۄ چھِ جناب زینب۔ یہِ مکتب چھُ تٔمۍ سُنٛد، یہِ مکتب چھُ تٔمۍ سُنٛد۔ یہِ بعد از عاشورہ کار یِم گٔے، یِم چھِ سٲری کار أمِس بیٚنہِ ہٕنٛدۍ، یۄس کربلاہس منٛز مظلوٗم ٲس، ییٚمِس نہٕ کٕہٕنۍ اوس۔ یعنی أمۍ تھوٚو یہِ مکتب زِندٕ۔ یہِ چھِ سۄ تَمہِ ساتہٕ اَمہِ مکتبٕچ علم تُلان، ییٚلہِ نہٕ کٕہٕنۍ چھُ آسان، ییٚلہِ نہٕ کٕہٕنۍ چھُ آسان۔ یہِ چھِ اکھ نظر سید الشہداہس کُن کران، اکھ نظر نجف کُن کران، اکھ نظر مدیٖنہٕ کُن کران، پتہٕ تھاوان کلہٕ بۄن کُن۔ ذمہٕ دٲری چھس واریاہ بٔڑ، ذمہٕ دٲری چھس واریاہ بٔڑ۔ دُشمن چھِس واریاہ، کُنی زٔنی چھِ۔ یہِ چھِ اَسہِ وَنان، بہٕ ٲسٕس کُنی زٔنی، مےٚ کرنٲو شامس منٛز حسین حسین۔ ییٚمۍ شامن یوٚژھ حسین گژھِ نہٕ زِندٕ روزُن، مگر مےٚ کرنوو شامس منٛز مجلس۔ تُہۍ چھِوم عزادار امام حسین، تۄہہِ ما چھُو ظُلم کانٛہہ؟ تۄہہِ ما چھُ تٲزیانہٕ لایان؟ تۄہہِ ما چھِ کعبہِ نیزٕ سۭتۍ لایان؟ تۄہہِ ما چھُو کینٛہہ؟ تُہۍ کیٛازِ ہیٚکِو نہٕ حسین زِندٕ کٔرِتھ؟ مےٚ کوٚر تتھ طوٗفانس منٛز امام حسین شریٖک، روٗز امام حسین، پرٛٮ۪تھ ساتہٕ روٗزُس شریٖک۔ یہِ چھِ سۄ بیٚنیا ییٚمۍ سُنٛد جورٕ میلیو نہٕ کُنہِ جایہِ، ییٚمِس کُن امام حسین وٕچھِتھ سکوٗن اوس لبان، ییٚمِس امام حسین نالہٕ مت رٔٹِتھ سکوٗن اوس لبان۔ بس یا ابا عبداللہ، یوٗت چھی محبت أمۍ سُنٛد، یوٗت چھی محبت أمۍ سُنٛد۔ بس مےٚ چھِ یِوان بویہِ فاطمہ زہرا۔ مےٚ چھِ زینبس منٛز دٮ۪د یِوان لبنہٕ۔ بہٕ اگر غمگیٖن چھُس گژھان، بہٕ چھُسن زینب رٹان، مےٚ چھِ سٲری غم ژلان، مےٚ چھِ سٲری غم ژلان۔ حقیٖقتاً، حقیٖقتاً امام حسینس آو نہٕ کٕہٕنۍ غم ییٚتنس نہٕ زینب کھڑا ٲس، ییٚتنس نہٕ جناب زینب استادٕ شریٖک روٗزُس، پرٛٮ۪تھ ساتہٕ روٗزُس شریٖک۔ امام حسین درٛاو مدیٖنہٕ، زینب درٛایس سۭتۍ سۭتۍ۔ امام حسین ژاو بٔڈِ بابس وِدا کرنہِ، جناب زینب ژایس سۭتۍ سۭتۍ۔ امام حسین ووت مکہٕ، جناب زینب ٲسٕس سۭتۍ سۭتۍ۔ امام حسینن ترٛوو حج اڈٕ لیوٚکُے، جناب زینبن تہِ ترٛوو حج اڈٕ لیوٚکُے۔ یتھ أسۍ ونان چھِ شریکت الحسین، شریکت الحسین۔ امام حسین آو، زینب، یہِ وَٹھ سورُے۔ بٲے صٲبا، کیٛازِ؟ اَسہِ چھُ بیٚیِس جایہِ گژھُن۔ جناب زینب ؤژھ، درٛاے۔ امام حسین درٛاو کوفہٕ کُن، جناب زینب ٲس سۭتۍ۔ امام حسین درٛاو کربلا، جناب زینب ٲس سۭتۍ۔ امام حسینن ووٚد کربلاہس منٛز، جناب زینبن تہِ ووٚد۔ امام حسینس آیہِ مصیبت کربلاہس منٛز، جناب زینبس تہِ آیہِ مصیبت۔ کٕہٕنۍ مصیبت ہیٚکِو نہٕ تُہۍ ہٲیِتھ سید الشہداء سُنٛد، یتھ نہٕ زینب شریٖک آسہِ۔ پرٛٮ۪تھ کُنہِ چیٖزس۔ حتیٰ کہ علماء چھِ لیکھان، شیخ جعفر شستری رضوان اللہ تعالیٰ علیہ، حتیٰ جنگ کرنس منٛز، جنگ کرنس منٛز، یِتھ کٔنۍ سید الشہداہن جنگ کوٚر، جناب زینبن تہِ کوٚر تِتھے کٔنۍ جنگ۔ برابر تِتھے کٔنۍ۔ پرٛٮ۪تھ کُنہِ منٛز۔ میدان درٛاو امام حسین، میدان درٛایہِ جناب زینب۔ گُرِس گوٚو سوار سید الشہداء، درٛاو میدان، نٔنِسٕے اوٗنٹس گٔے سوار جناب زینب۔ سید الشہداء حج کران خانہ کعبس منٛز، جناب زینب حج کران۔ سید الشہداء طواف کران، جناب زینب طواف کران۔ سید الشہداء صفا و مروہ کران، جناب زینب تہِ صفا و مروہ کران۔ امام حسین اوس گاہے خیمہ گاہ پٮ۪ٹھ گژھان قتل گاہ، گاہے قتل گاہ پٮ۪ٹھ یِوان خیمہ گاہ۔ جناب زینب تہِ تِتھَے کٔنۍ، گاہے خیمہٕ گاہ پٮ۪ٹھ یِوان تلے زینبیَس پٮ۪ٹھ، تلے زینبیَس پٮ۪ٹھ یِوان قتل گاہ، قتل گاہ پٮ۪ٹھ یِوان یِتھَے کٔنۍ۔ برابر شریٖک، برابر شریٖک۔ امام حسینس آیہِ تیٖر، امام حسینس آیہِ کان، امام حسینس آیہِ شمشیر۔ جناب زینبن رٔٹۍ تٲزیان۔ جناب زینبن رٔٹۍ تٲزیان۔ گویا شریٖک، شریٖک، شریٖکۃ الحسین، یہِ چھُ ناوٕے جناب زینبس۔ تہٕ حقیٖقتاً یِژھ شریٖکہ چھَنہٕ امام حسینس کینٛہہ۔ آ، فرق چھِ، بعضی چیٖزن چھِ فرق۔ امام حسین ظہرِ عاشورہ، ییٚلہِ تتھ قتلہٕ گِہہ کِس گودالس منٛز شٔنگِتھ اوس، فریادہ گوٚو، دوٚپُکھ، "کیٛاہ چھُوس وٕچھان؟ وُنہِ چھا؟" آے سٲری، امام حسینس نیٖکھ جامہٕ، امام حسینس نیٖکھ جامہٕ، امام حسینُن بدن ترٛووُکھ عریان۔ دپو، جناب زینب کتنس روٗزٕس شریٖک؟ جناب زینب کتنس روٗزٕس شریٖک؟ اکھ صدا گوٚو قتل گاہ کُن، اکھ صدا گوٚو قتل گاہ کُن، بیٛاکھ صدا گوٚو خیمہٕ گاہ کُن، بیٛاکھ صدا گوٚو خیمہٕ گاہ کُن۔ امام حسینس نیوٗکھ عمامہٕ، امام حسینس نیکھ زِرہ۔ امام حسینس اوس پرون جامہ لٲگِتھ، یُس کفنہٕ بجایہِ تھووہن، سُہ تہِ نیوٗہس۔ جناب زینبس یہِ کیٛاہ خیمس منٛز اوس، تہِ نیوٗہس، حتیٰ کلہٕ پٮ۪ٹھ وٲجہس ژادر۔ جناب زینب روٗز اتھ منٛز شریٖک، امام حسینس روٗز اتھ منٛز شریٖک۔ میدان درٛاو جناب سید الشہداء، جنگ کوٚرُن، جنگ کوٚرُن۔ جناب زینب درٛایہِ میدان، تٔمۍ کوٚر جنگ۔ امام حسینُن میدان کُس اوس؟ قتل گاہ کربلٕچ۔ زینبُن میدان کُس اوس؟ کوفُک، شامُک بازار۔ بیٛاکھ کُس میدان؟ بیٛاکھ کُس میدان؟ ابن زیاد ملعون سٕنٛز سۄ مجلس، یۄس آراستہٕ کرنہٕ آمٕژ ٲس، یتھ منٛز دعوت دِنہٕ آمُت اوس سارنٕے۔ کُس یی یور؟ یور انن سرِ سید الشہداء۔ بیٚیہِ کمن چھُ دعوت کوٚرمُت؟ علی مرتضیٰ سٕنٛدٮ۪ن کورٮ۪ن، یِم یتھ کوفس منٛز روزان آسہٕ، تِمن چھُکھ دعوت کوٚرمُت، محفلہ چھکھ سجٲومٕژ۔ یِمن اسیرن منٛز چھِ اکھ زنانہ، پرٲنۍ جامہٕ چھُس لٲگِتھ، پرٲنۍ جامہٕ، ژوٗرِ ژوٗرِ چھِ روزان، ژوٗرِ چھِ روزان، کنیزن پٔتۍ کِنۍ۔ ابن زیادس پیٚیہِ نظر، دوٚپنکھ، یۄس یہِ زنانہٕ ژوٗرِ روزان چھِ، یہِ کۄس گٔیہِ؟ یہِ ملعوٗن ونان، یۄس یہِ ژوٗرِ روزان، یہِ کۄس چھِ؟ اصرار کوٚرُن، جواب دیُتُس نہٕ کٲنٛسہِ۔ تَمہِ پتہٕ ییٚلہِ زیادٕ اصرار کوٚرُس، دوٚپہس، ظٲلما، یہِ چھِ فاطمہ زہرا سٕنٛز کوٗر، یہِ چھِ شیرِ خۄدا سٕنٛز کوٗر، یہِ چھِ تٔمۍ سٕنٛز کوٗر، یُس باین دپان اوسُس، أنٛدۍ أنٛدۍ روٗزیوس، یُتھ نہٕ نامحرمن ہٕنٛز نظر پیٚیَس۔ اما آز چھِ چٲنِس دربارس منٛز، آز چھِ چٲنِس دربارس منٛز۔ ابن زیاد ونان، یا زینب، مےٚ سۭتۍ کر کتھ۔ یا زینب۔ ہمسایہِ علی مرتضیٰ ہس دوٚپہس، زینب زانہن نہٕ۔ دوٚپُن، مےٚ گٔے 25 ؤری أمِس سۭتۍ روزان، مےٚ چھَنہٕ وٕچھمُت جناب زینب۔ بوٗزمُت چھُم، بوٗزمُت چھُم، علی مرتضیٰ ہس چھِ کوٗر، ناو چھُس زینب، مگر مےٚ چھَنہٕ وٕچھمٕژ۔ کیازِ علی چھُنہٕ کورٮ۪ن دِوان یِتھ کٔنۍ نیرنہٕ کینٛہہ۔ آز کُس ونان؟ ابن زیاد۔ زینب، مےٚ سۭتۍ کر کتھ۔ زینب کیٛاہ کرِ؟ لاچار گٔے۔ ییٚلہِ پامہٕ دِژنس، لاچار گٔے۔ یہِ اوس جنگ جناب زینب سُنٛد۔ یہِ اوس جنگ جناب زینب سُنٛد۔ یا زینب، وٕچھ تہٕ خۄدایَن کیٛاہ کوٚرُے۔ وٕچھ تہٕ خۄدایَن کیٛاہ کوٚرُے۔ کربلاہس منٛز کیٛاہ کوٚرنَے؟ وٕچھ تہٕ کِتھ کٔنۍ کٔرنَکھ اسیٖر۔ یِم چھِ شمشیر، یِم چھِ کان، یِم چھِ تٲزیان۔ یہِ چھُ جنگ کٔمۍ سُنٛد؟ ابن زیاد سُنٛد، جناب زینبس سُنٛد۔ زینب کیٛاہ کرِ؟ یہِ درٛاے رسہٕ رسہٕ۔ دوٚپنس، ظٲلما، بہٕ نہ چھَس، ژٕ نہ چھُکھ نہٕ تتھ لایق کہِ شیرِ خۄدا سٕنٛز کوٗر کرِ ژےٚ سۭتۍ کتھ۔ اما پامہ دِژتھم، جواب بوز۔ یہِ کوٚر نہٕ خۄداین، یہِ کوٚر نہٕ خۄداین۔ زینب، وٕچھ تہٕ کِتھ کٔنۍ کھوٚتُے سر بٲے سُنٛد نیزس۔ زینب، وٕچھ تہٕ کِتھ کٔنۍ کوٚر ہے گُرسہٕ تل پامال بوے۔ کوٗتاہ کیٛاہ وٕچھُتھ؟ زینبن دیُت أکِس کلمس منٛز جواب، ما رأیت الا جمیلا، مےٚ وٕچھ نہٕ خوٗبصوٗرتی بغٲر کِہیٖنۍ۔ گویا مےٚ وٕچھ اکبر سُنٛد پارٕ پارٕ گوٚمُت بدن خوٗبصوٗرت، خوٗبصوٗرت۔ کیٛازِ؟ خۄداے سٕنٛدِ وتہِ منٛز اوس۔ مےٚ وٕچھ علی اصغر سُنٛد سُہ ژوٚٹمُت حلقہٕ، خوٗبصوٗرت اوس، خۄداے سٕنٛدِ وتہِ منٛز اوس۔ جواب دیُتنس، ابن زیادن ہیوٚک نہٕ جواب دِتھ۔ فتح لوٚب جناب زینبن۔ اما بہٕ کرس اکھ عرض، یا زینب، حال کیٛاہ اوس چون ییٚمہِ ساتہٕ اتھ دربارس منٛز ژےٚ یِم سر وٕچھتھکھ، یِم سر، جناب عباس سُنٛد سر وٕچھُتھ، علی اکبرُن سر وٕچھُتھ، أمِس لۄکٹِس دۄدٕ شُرۍ سُنٛد سر وٕچھُتھ، کُس حالا اوسُے ژےٚ؟ یہِ چھُ پٔزۍ پٲٹھۍ کِتھ کٔنۍ ہیوٚکتس جواب دِتھ؟ کیٛاہ ٲس ژٕ کم فریاد آسکھ دِوان؟ خصوٗصاً تمہِ ساتہٕ ییٚلہِ امام حسینُن سر أمِس ولد الزناہس برونٛٹھ کنہِ اوس، اتھ تشتہِ منٛز اوس، خوٗن اوسُس وسان۔ یا زینب، کُس حال اوسُے تمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ ظٲلِم خیزرانٕچ لوٗر تُلان اوس؟ یہِ کتھ اوس لایان؟ واے بوسہٕ گاہہِ رسوٗلِ خۄدایس اوس لایان۔ ییٚلہِ خوٗب یو تہٕ شام یو عالمس کوٚر گٹہٕ کار۔ کوٚرُکھ اسیٖر بہٕ وۄنۍ زَن وارا شیٖر خار ہٮ۪تھ۔ قل خدا اللہ سۭتۍ أمِس جان موقعس اوٚنتھن کوٚرُکھ اسیٖر بہٕ وارا۔ یِم دِوان فریاد بُنیاد وٲژ۔ خرابی خانہ نبوتس کران۔ زمانٕکۍ تمے حال ماران لاران۔ زٕ وندو سُہ مہٕ ؤنِو، نیک تمے حال لایا۔ شہرِ کوفس، شہر۔ آے مرگ گُزریوکھ سُہ ساتھ قیامت ابن زیادس ژٲنٛگۍ ییٚلہِ نِش۔ آے ژٲنٛگۍ ییٚلہِ نِش ابن۔ زٕ وندو یہِ ونزم تھووُن تشتہِ اندر، گۄڈٕ منٛگناوِ امام حسین۔ زیرِ دیوانَے کھیرِ سۭتۍ اوس۔ گۄڈٕ منٛگناوِ امام۔ کٔرِتھ اَسُن ستمگر دَپٮ۪کھ أسۍ۔ یہِ ؤنِو سٲری سر شاہو۔ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ اَمہِ لامذہبن کیٛاہ ووٚنُکھ؟ اویزانَے کٔرِوُن بَر۔ تھٲوِوس بۄنہٕ کنہِ یِم۔ کمہِ ہارٕ تھٲوِن جناب زینب؟ کمہِ ہارٕ تھٲوِن جناب کلثوم؟ کمہِ ہارٕ تھٲوِکھ باقٕے بیٖبہٕ؟ ریشمانہٕ کٔرتھُکھ۔ تھٲوِوس بۄنہٕ کنہِ یِم۔ تۄہہِ ما گژھِ تکلیف؟ جناب زینب ونہِ عمار ؤنۍ زِ کیٛاہ مصرٕ تِم آسہٕ امام حسینٕنہِ بیٚنہِ تہٕ کورِ آسہٕ سٲری وۄنۍ تو لٮ۪د کران استاد وٲتِتھ مرگا۔